یِتھَے پٲٹھۍ چھُ وٕنکیٚس تہِ اَسہِ پوٚرمُت یِہوٚے بُتھ چھَلنَے کلمہٕ۔ ہُنہٕ یہِ نہٕ ہُہ وَنو أسۍ، ہُہ بُتھ چھَلنہٕ یُس گَرِ مےٚ تہِ کوٚر تہٕ ژےٚ تہِ کوٚرُتھ، سُہ تہِ گوٚو بُتھ چھَلنَے کلمہٕ۔ یَتھ بُتھ چھَلُن وَنو، سُہ چھُ عٲرفَن ہُنٛد کلمہٕ۔ سُہ چھُ عٲرفَن ہُنٛد کلمہٕ، سُہ چھُ اولیاہَن ہُنٛد کلمہٕ، سُہ چھُ بُزرگان۔ علماء دیٖنَن بیٚیہِ تہِ پرٛٮ۪تھ ساتہٕ گُزٲرِش کران، بہٕ یۄس کَتھ ییٚتٮ۪ن چھُس وَنان، سۄے وَنہٕ بہٕ لۄلابہٕ، سۄے وَنہٕ بہٕ پُلوامہِ، سۄے چھُس وَنان، کیٛاہ چھےٚ تۄہہِ سَرٕ گژھان وۄنۍ؟ تَتھ آسہِ نہٕ فرق کینٛہہ۔ تہٕ أسۍ چھِ وٕنکیٚس تہِ دعوت دِوان اَمے آیہِ کہِ تُہۍ یِیِو، بوٗزِو۔ ییٚمہِ سوشل میٖڈیا کہِ ذٔریعہٕ بوٗزتو، ییٚتٮ۪تھ بوٗزتو، بیٚیہِ سٕنٛدِ ذٔریعہٕ بوٗزتو۔ چھِ تیٚلہِ پوٗرٕ تران فِکرِ کہِ أمِس منٛز وۄہَے ژٕ وَن حظ أمِس قم یا ابا تراب۔ یہِ بَنیو قرآن واتہِ۔ اے میٚژِ ہِنٛدِ بَبہٕ ژٕ وۄتھ تھوٚد۔ یہِ میٚژِ ہُنٛد بَب کیٛاہ چھُ؟ اَتھ منٛز کیٛاہ چھُ فلسفہٕ؟ اَتھ منٛز چھُ فلسفہٕ، أمِس چھُ اَتھ لَژھِ پٮ۪ٹھ کنٹرول۔ أمۍ چھِ پَشٲنمٕژ یہِ لَژھ۔ یہِ بَنیو اَمیُک، یہِ ہسا یہِ بَب، أمِس چھُ مٲلِکانہٕ حقوٗق اَتھ پٮ۪ٹھ۔ یہِ ابا تراب چھُنہٕ کھسان زیادٕ پسند۔ اُہُنٛد یہِ لقب ییٚلہِ رسوٗلِ پاکن، اے ابا تراب، اے لَژھِ ہِنٛدِ بَبہٕ وۄتھ تھوٚد۔ یہِ چھِ کائنات، أمِس چھِ سرٕ کائنات، أمِس چھِ سرٕ یہِ لَژھ، أمِس چھِ پننہِ وجوٗدٕچ تہِ لَژھ سرٕ، کیٛازِ کائنات چھِ لَژھ، کائنات چھِ سراسر لَژھ۔ یِہے لَژھ چھِ أنٛدرٕ، یِہے لَژھ چھِ نیٚبرٕ، یِہے لَژھ چھِ پتہٕ قبرس۔ واریاہ طویل موضوع، واریاہ طویل وقتہٕ پٮ۪ٹھ چھُ اکھ خصوٗصی موضوع اَسہِ، یَتھ زَن اَسہِ تَمہِ حدیث شریٖفٕچ وضاحت کٔر، یُس مشہوٗر و معروف حدیث شریٖف چھُ فرمومُت از دُرِ فِشانہِ زبانہِ حضرت محمد رسول اللہ۔ اطلبوا العلم ولو کان بالصین، ژھٲنٛڈِو علم ہرگاہ چھُ تۄہہِ چیٖن تہِ پیٚیہِ گژھُن۔ تہٕ یہِ حدیث شریٖف چھُ بظٲہِر عام کانفرنسن منٛز یِوان پرنہٕ، دینی کانفرنس، خاص سکوٗل، کُنہِ جایہِ سکوٗل محفل آسہِ، سکوٗل فنکشن آسہِ کُنہِ ساتہٕ، تتھ تقریٖب منٛز تہِ چھِ سٲنۍ آفیسر یہِ حدیث شریٖف پران، محض امہِ لحاظ کہِ خلق لگن رٲغب گژھن تعلیٖم پرنس۔ مگر امیُک سنیر کوٗتاہ چھُ، امیُک گہرٲیی کۭژاہ چھِ، امیُک اصلی مفہوٗم کیٛاہ چھُ، تہِ چھُ عٲرفن پتہ، تہِ چھُ خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن پتہ۔ یہِ علم کُس علم چھُ تہٕ شہرِ چیٖن کیٛاہ چھُ؟ اتھ أنۍ اَسہِ مُختٔلِف طریٖقن اندر، مُختٔلِف الفاظن اندر، مُختٔلِف حدیث پاکن یا آیت کریٖمن اندر واتان واتان وٲتۍ أسۍ انشاءاللہ الرحمن ہیوٚر أکِس جایہِ، یتھ بالا کُنیر ونان چھِ، یا بالا شِنیا ونان چھِ، یا لامکان ونان چھِ۔ لامکان گوٚو سۄ جاے یتھ نہٕ کٕن آسہِ، یتھ نہٕ پَش آسہِ۔ یعنی سٲری جایہِ چھِ دٔڑِتھ کٕنَس پٮ۪ٹھ، کٕن چھُ دٔڑِتھ زٔمیٖنہِ پٮ۪ٹھ، پَتہٕ چھُ ہیٚرِ پَش۔ گوٚو ابتدا تہِ چھُ سانٮ۪ن ظٲہری مکانَن، انتہا چھُکھ، انتہا گٔے پَش، ابتدا گوٚو کٕن۔ مگر لامکان گوٚو ییٚتہِ نہٕ جایہِ چھِ، نہ ہیٚرِ چھُ گٔنٛڈِتھ سُہ کُنہِ سۭتۍ، نہ چھُ بۄنہٕ گٔنٛڈِتھ۔ اَتھ چھِ وَنان لامکان۔ تہٕ لامکان چھِ اَکھ اعلیٰ جاے، اَکھ تھٔز جاے، اَکھ تھوٚد مقام، ییٚتٮ۪تھ عٲرفَن آسان چھُ پَتہٕ چھپن جاے تہٕ واتن جاے۔ تہٕ اَسہِ تہِ واتنٲیِن اللہ تعالیٰ یِمن تھزرن، یِمن بجرن، یِہٕنٛز آش تھٲیِن اَسہِ، تہٕ بیٚیہِ یِم اوٚتتھ وٲتۍ، تِہنٛدِس سایس تل تھٲیِن، تِہُنٛد محبت تھٲیِن، بباعثِ رسوٗلِ خۄدا۔ تہٕ واتان واتان چھِ أسۍ سفر کران أکِس نوٗرٲنی شہرس، یتھ دینی اصطلاحس اندر آو وننہٕ مدینۃ المنورہ۔ کعبٕچ وضاحت کٔرِتھ اوترٕ کِس جمعہس منٛز، مرکزس پٮ۪ٹھ ضروٗری واتُن تہٕ مرکز پتہٕ چھُ گژھُن اَسہِ تتھ شہرس منٛز، یتھ شہرس منٛز بسان چھُ صاحبِ مرکز، ییٚمہِ سٕنٛدِ خٲطرٕ کعبہٕ آو بناونہٕ۔ تہٕ بظٲہِر چھُ تتھ شہرس ناو مدینۃ المنورہ۔ تہٕ مدینۃ المنورہ تہِ لیوٗکھ اَسہِ تَمہِ ساتہٕ، اَمیُک معنی گوٚو سُہ شہر یُس سراسر نوٗر چھُ، نوٗرٲنی شہر۔ اَمیُک ذرٕ ذرٕ چھُ نوٗر، اَمِکۍ کُلۍ کٔٹۍ چھِ نوٗر، اَمِکۍ گلی کوچہِ چھِ نوٗر۔ نوٗر کیٛاہ چھُ؟ ییٚلہِ وَنو نوٗر کیٛاہ چھُ، ؤنِو سا نوٗر کیٛاہ گوٚو؟ سوال اکھ کرو کٲنٛسہِ، نور کیا چیز ہے یا نور کیا چھُ؟ اتھ دِ سا قرٲنی جواب۔ قرٲنی جواب یی اتھ، اعوذ باللہ۔ بسم اللہ الرحمن الرحیم۔ اللہ نور السماوات والارض۔ نور ہسا چھُ اللہ۔ تہٕ اللہ کیٛاہ چھُ؟ نور السماوات والارض، سُہ چھُ آسمانن تہٕ زٔمیٖنن ہُنٛد نوٗر۔ گوٚو نوٗر چھُ بیٛاکھ اکھ ناو اللہ تعالیٰ ہس، تہٕ نوٗر چھُ خۄدا تہٕ خۄدا چھُ نوٗر۔ تہٕ اَتھ شہرَس منٛز یوٚتَتھ اَسہِ واتُن چھُ، ییٚتٮ۪تھ یہِ شہرِ چیٖن چھُ تہٕ ییٚتٮ۪تھ اَسہِ سبق پَرُن چھُ، تِمن وۄستادن نِش، تٔمِس خاص کر تس وۄستادس نِش، تتھ یونیورسٹی اندر یُس تمیُک چیف چھُ، یُس تمیُک مدرس اعلیٰ چھُ، سُہ گوٚو حضرت رحمت اللہ۔ تہٕ أسۍ چھِ أتھۍ تُے ہٮ۪وان واتُن تہٕ انشاءاللہ أتھۍ أنٛدۍ پٔکۍ چھِ أسۍ وٕنکیٚس سفرس منٛز مدینۃ المنورہ۔ تہٕ یتھ طریٖقتس منٛز آو وننہٕ نوٗر پوٗر۔ نوٗر پوٗر چھُ یتھ کشمیٖرس منٛز تہِ کینٛہہ علاقہٕ، تِمن چھُ ناو ظٲہری نوٗر پوٗر۔ مثلاً ساوتھس منٛز تہِ چھُ اکھ جاے، یہِ چھُنہٕ سُہ نوٗر پوٗر کینٛہہ، یہِ چھُ بٲطِنی نوٗر پوٗر، ییٚتہِ نوٗرٕے نوٗر چھُ۔ تہٕ أتھۍ منٛز چھِ أسۍ سفر کران تہٕ اَتٮ۪تھ اَتھ نوٗر پورس منٛز پکان پکان پرٛژھو اَسہِ، اگر تۄہہِ یاد آسہِ، یہِ چھِ راتچہِ مجلسہِ ہُنٛد اعادہ، حضرت موسیٰ علیہ السلام۔ ییٚلہِ اَسہِ ووٚن تٔمِس، ییٚلہِ ژٕ جبہٕ ہٮ۪تھ اوسُکھ پکان، ییٚلہِ ژےٚ خاندارِنۍ تہِ ٲسٕے سۭتۍ، پتہٕ لٔجی تہِ تۭر جنگلہٕ منٛز، سردی لٔجی، یپٲرۍ اوسُے خاندارنہِ دردِ زٮ۪ہ۔ پتہٕ آے ژےٚ اَمہِ نوٗر پور شہرٕ منٛزٕ بوزنہٕ، بظٲہِر کُس تام گرٕ چھُ اَتٮ۪تھ، بہٕ اَنہٕ نارٕ تیوٚنٛگُل اَتٮ۪تھ، بہٕ کرٕ وٕشنیر خاندارنہِ، بیٚیہِ کرٕ بہٕ تہِ پانس وٕشنیر۔ ژٕ گوٚکھ اَمے آشہِ، سُہ چھُ اَمے آشہِ گژھان۔ یہِ چھُ پٔتمہِ مجلِس ہُنٛد یاد۔ سُہ چھُ وَنان، ییٚلہِ بہٕ اوٚتَتھ ووتُس تہٕ اعادہ خٲطرٕ پَرٕ بہٕ سُہ آیت بیٚیہِ ییٚتٮ۪تھ، تَمہِ کِسٕے تناظرَس پٮ۪ٹھ کَرو أسۍ پَتہٕ گُفتہٕ شُنیٖد۔ تہٕ ییٚلہِ أسۍ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامَس چھِ عرض کران، اے موسیٰ علیٰ نبینا علیہ السلام، سُہ دٔلیٖل کر تہٕ اَسہِ پیش، تاکہِ اَسہِ گژھِ ہے یہِ سفر سہل۔ اَسہِ تہِ چھُ آش، أسۍ تہِ چھِ اَمہِ شہرُک یژھان سفر کرُن، مگر ژےٚ چھُے یہِ سفر کوٚرمُت بحیثیتِ پیغمبر، بحیثیتِ کلیم اللہ۔ ژٕ وَن تہٕ اَسہِ دٔلیٖل، اَتھ شہرَس منٛز کِتھ پٲٹھۍ ترٛاوو أسۍ قدم؟ اَتھ شہرَس منٛز کم آداب چھِ، اَمِکۍ لوازمات کیٛاہ چھِ؟ تہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ فرماوان، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ فلما اتاہا، ییٚلہِ حضرت موسیٰ فرماوان، ییٚلہِ بہٕ توٚتَتھ ووتُس، ہا، یُس چھُ اتاہا، ہا چھُ اَتہِ نار اِشارٕ۔ ییٚلہِ ہسا مےٚ نارَس نِش لوٚگُس نزدیٖک واتنہِ تہٕ مےٚ ترٛوو أکِس مٲدانَس منٛز قدم، یَتھ مٲدانَس منٛز مےٚ یہِ نار آو اَتھِ، یہِ گرٕ آو اَتھِ، یہِ ژونٛگ آو اَتھِ، یہِ ریٚہہ آے اَتھِ۔ تہٕ ہا چھُ رجب نار۔ فلما اتاہا، یُتھُے مےٚ اَتھ منٛز قدم ترٛوو، مےٚ آیہِ آواز، مےٚ آو ندا۔ کیٛاہ؟ یا موسیٰ، یا موسیٰ، انی انا ربک۔ اے موسیٰ، یُس یہِ ژےٚ نار آے اَتھِ، یہِ چھُنہٕ نار، ییٚمہِ آشہِ ژٕ اوٚتَتھ پکان چھُکھ، ژٕ چھُکھ دُنہِکہِ غرضہٕ اوٚتَتھ پکان۔ ژےٚ چھِ دُنہیُک اَتٮ۪ن تمنا، ژےٚ چھِ بظٲہِر خاندارنہِ کِتھَن یہِ نارٕ تیوٚنٛگُل ضوٚرَتھ۔ ژےٚ چھِ جبہٕ ہُتٮ۪تھ، ژےٚ چھے پانہٕ سردی لٔجمٕژ۔ چھُنہ پَنُن؟ بہٕ چھُس نہٕ تہِ ییٚمہِ غرضہٕ ژٕ آکھ۔ اَدٕ کیٛاہ چھُس بہٕ؟ انی انا ربک۔ بے شک چھُس بہٕ چون خۄدا۔ ییٚتٮ۪تھ چھُ تبصرٕ تھوڑا کَرُن۔ یہِ کیٛاہ کرنہِ گوٚو؟ یہِ گوٚو دُنیا ژھانٛڈنہِ۔ اَتھ ؤنِو تُہۍ دُنیا ژھانٛڈنہِ، دُنیہُک چیٖز ژھانٛڈنہِ، دُنیہٕچ ضروٗرت ژھانٛڈنہِ، زِندگی ہُنٛد سُہ آرامُک چیٖز ژھانٛڈنہِ، ییٚمہِ خٲطرٕ یہِ اَتٮ۪ن جنٛگلَس منٛز مجبوٗر اوس۔ مگر أمِس گوٚو غٲبی ندا، انی انا ربک، بے شک چھُس بہٕ چون خۄدا۔ یہِ گٔے رحم، یہِ گٔے اللہ تعالیٰ سُنٛد فضل، یہِ گوٚو رحم۔ اَمہِ ساتہٕ چھُنہٕ یہِ چِلَس منٛز کینٛہہ، یہِ چھُنہٕ نٮ۪ماز پَران کینٛہہ، یہِ چھُنہٕ روزدَر تہِ کینٛہہ، یہِ چھُ تیوٚنٛگُل ژھانٛڈان۔ أمِس ووٚن خۄدایَن، بہٕ چھُس نہٕ تیوٚنٛگُل، یُس تَماہ ژےٚ ییٚتٮ۪ن چھُے، بہٕ نِمَتھ ژٕ اَتھَس منٛز تہٕ پَتہٕ کَرٕ خاندارنہِ وٕچھنہِ، بہٕ چھُس نہٕ کینٛہہ۔ انی انا ربک، بلکہِ تٲکیٖدو سۭتۍ، انی، بے شک چھُس بہٕ۔ پَتہٕ چھُ وَنان بیٚیہِ انا، اَتٮ۪تھ چھُ وَنان بہٕ۔ یعنی شکو شُبہاتو ورٲے چھُسَے بہٕ چون خۄدا۔ یِہوٚے گوٚو سُہ مقام ییٚتٮ۪تھ اللہ تعالیٰ پنٛنٮ۪ن بنٛدَن تَمہِ ساتہٕ یٲری کران چھُ، ییٚمہِ ساتہٕ تِمن سُہ ظۄن چھُنہٕ توکُن آسان۔ دِل چھُ آسان ٹھیٖک، محنت چھِ آسان کٔرمٕژ، آش چھِ آسان ضروٗری، مگر یِم چھِنہٕ اَمہِ ساتہٕ آسان اَتھ بارَس منٛز، اَتھ خیالَس منٛز کِہیٖنۍ کہِ بٕتھِ کیٛاہ سَپدِ۔ یِتھَے پٲٹھۍ چھِ یٲری کران اللہ تعالیٰ ییٚلہِ یژھِ، چھپر پھاڑ کے۔ یعنی آسمانٕکۍ دروازٕ چھِ یِوان مُژراونہٕ۔ ییٚلہِ اللہ تعالیٰ دِنس پٮ۪ٹھ یی، اگر نِنس پٮ۪ٹھ یی، تیٚلہِ چھِ کٹس نوٗن زن۔ کٹس چھُ نوٗن دیُن، ترٛیش دِموس نہٕ گٲنٛٹن أکِس دۄن کِہیٖنۍ تہِ، سٲری جبہٕ مرِ۔ ییٚلہِ دِیہِ کٹس موٗن زن، موٗنہِ والن چھِنہٕ شُمار کٹہٕ سٕنٛزن آسان کِہیٖنۍ۔ پتہٕ ییٚلہِ کھیٚلِکۍ موٗنہِ وال آسن، دپان، نِیہِ تہِ کٹس نوٗن زن، دِیہِ کٹس موٗن زن، بفرمانِ حضرت علمدارِ کشمیر۔ تہٕ ییٚلہِ دَے یِوان چھُ دِنس پٮ۪ٹھ، پتہٕ چھُنہٕ تصورٕے گژھان اِنسانس، بہٕ کپٲرۍ ووتُس اور، مےٚ کِتھ پٲٹھۍ اوس یہِ نعمت قٕسمتس، مےٚ کُس خواجہ خضر سمکھیو وتہِ، بہٕ کٔمۍ تُلُس گاڑِ منٛز، مےٚ کیُتھ آرامہ چھُ، یِم چھِنہٕ أمِس تصورسٕے آسان۔ یہِ چھِ ہیٚرِ اللہ تعالیٰ سٕنٛدۍ رحمتٕکۍ دروازٕ أہنٛدِ خٲطرٕ ؤتھۍ آسان گٔمٕتۍ۔ مگر کر؟ ییٚلہِ أمِس تہِ نیت آسان چھِ ٹھیٖک، ییٚلہِ یہِ تہِ پٔزۍ پٲٹھۍ ژھانٛڈنہِ چھُ کانٛہہ چیٖز آسان درٛامُت، بظٲہِر چھُنہٕ أمِس برٛونٛہہ کنہِ کانٛہہ وسیٖلہٕ، کٕہٕنۍ وسیٖلہٕ چھُنہٕ أمِس آسان، مگر شوق چھُس، لویہِ خۄے چھُس، لول چھُس، أمِس چھُ پتہٕ اللہ تعالیٰ اَمہِ قٕسمٕکۍ دروازٕ رحمتٕکۍ یَلہٕ ترٛاوان۔ خۄدایا اَسہِ تہِ أزکہِ دُہکہِ پاس تھاوُن۔ اے پاک پروردگارا، نہ چھُ اَسہِ محنت کانٛہہ، نہ چھُ اَسہِ مشقت کانٛہہ۔ أسۍ چھِ یِہُنٛد بُزرگن ہُنٛد یہِ بوزان، اَسہِ چھُ اَمے سۭتۍ طمع گژھان، اَسہِ چھِ آشا گژھان، اَسہِ تہِ چھُ شوق گژھان، اَسہِ تہِ چھُ لول گژھان۔ بہٕ پاسہِ یِمے اولیاء کاملین، بُزرگانِ دین، انبیاء کرام، یِمے عٲرف، اَسہِ تہِ کر تہٕ یٲرۍ۔ کیٛاہ گژھِ چٲنِس یٲرِ ہٕنٛدِس خزانس کم، اگر ژٕ اَسہِ نابکارن تہِ یٲری کرکھ؟ بہٕ پاسہِ رسوٗلِ خۄدا۔ اَتھ کٔر نشاندہی پتہٕ عٲرفو ییٚمہِ آیہِ، یہِ کُس مقام چھُ عٲرفہٕ سٕنٛدِ خٲطرٕ۔ آنکھوں مسجد نِش کلہٕ والس خبرے روز خبردار۔ آنکھوں مسجد نِش کلہٕ والس خبرے روز خبردار۔ خوٗنٕچ ژٲنٛگۍ زال لولہٕ گاشہِ پکہٕ تو، تَمہِ سۭتۍ کیٛاہ گژھِ؟ حالِ دِل سپدی عیان۔ خوٗنٕچ ژٲنٛگۍ زال لولہٕ گاشہِ پکہٕ تو، حالِ دِل سپدی عیان، عیان، حالِ دِل سپدی عیان۔ ژٲنٛگِس چھُ گاش، ژونٛگ گوٚو نہٕ گاشٕے، مگر سُہ چھُ تِلہٕ ژونٛگ، یا بیٹری وَنوس، بِجلی بٔتۍ وَنوس، گیس وَنوس، پَتہٕ لَمپ وَنوس، اِنوٲٹر وَنوس، بیٚیہِ کینٛہہ وَنوس۔ مگر ییٚتٮ۪ن ووٚنِکھ نہٕ تِم چیٖزَن ہٕنٛدۍ ناو کینٛہہ، ییٚتٮ۪ن ووٚنُکھ اگر ژےٚ دِلَس گژھی گاش یُن، اگر ژےٚ دٮ۪ماغَس گژھی ہٮ۪س یُن، تیٚلہِ چھُ پنٛنے خوٗنٕچ ژونٛگ زالُن، تَتھ چھُ تیٖلہٕ بدل پنٛنہِ ہَٹیُک رَتھ ترٛاوُن۔ خوٗنُک ژونٛگ زال لولہٕ گاشہِ پکہٕ تو، حالِ دِل سپدی عیان۔ یا اللہ اَسہِ تہِ گژھِ۔ آنکھوں مسجد نِش کلہٕ والس خبرے روز خبردار۔ خبرے، یۄس یہِ خبر آیہِ حضرت موسیٰ، نودی یا موسیٰ، یہِ چھےٚ خبر۔ آواز آیہِ حضرت موسیٰ، او موسیٰ، I am your Lord، بہٕ چھُس نا چون خۄداے۔ Indeed I am your Lord، بہٕ چھُس بے شک چون خۄداے۔ یہِ گٔے خبر، یہِ آیہِ نا خبر؟ خبر گٔے شیٚچھ، یہِ آیہِ شیٚچھ۔ خۄداے، یہِ نہٕ اَسہِ تہِ شیٚچھ، یہِ نہٕ اَسہِ تہِ رٕژ شیٚچھ، یہِ نہٕ اَسہِ تہِ خوشی ہٕنٛز شیٚچھ۔ بہٕ پاسہِ رسوٗلِ خۄدا۔ آنکھوں مسجد نِش کلہٕ والس خبرے روز خبردار۔ خوٗنُک ژونٛگ زال لولہٕ گاشہِ پکہٕ تو، حالِ دِل سپدی عیان۔ علمٕے پرتو، علمٕے سرتو، کلمس دِیو اقرار۔ کلمس دِیو اقرار۔ اَسہِ چھُنہ ساروٕے کلمہٕ پوٚرمُت، تہٕ وۄنۍ کُس اقرار چھُ اَسہِ دیُن؟ أسۍ ٲسۍ وُمبُر پران کلمہٕ۔ ییٚلہِ ختمس بیٚہمو، تَمہِ ساتہٕ کۭتیٛاہ لَٹہِ چھِ أسۍ پران؟ ییٚلہِ وۄنۍ کلمَے آسہِ کٲنٛسہِ تسبیح، ژٕ حظ پٔرۍ زِ ساسہِ لَٹہِ کلمہِ توحیٖد، لا الہ الا اللہ، تہٕ یہِ چھُنہٕ واریاہ لَٹہِ پَران۔ مگر یہِ چھُ اَکھ کَتھ، بیٛاکھ گوٚو اقرار دیُن کلمَس، یعنی ہر لحاظہٕ اَتھ پٮ۪ٹھ یقیٖن کَرُن۔ علمٕے پر تو علمٕچ سر تو، ہتا کلمس دیو اقرار، اقرار، کلمس دیو اقرار۔ اَمے ساتہٕ چھُ آسان خبرے روز خبردار۔ یُتھُے اقرار گژھِ کلمس، تیُتھُے چھُ خبر تہِ ہٮ۪وان واتُن۔ خدایس۔ مگر کر؟ آنکھوں، گۄڈٕ چھُ مَس چیوٚن، گۄڈٕ چھُ شراب چیوٚن، گۄڈٕ چھُ سۄ ترٛیش چیٚنۍ۔ مَس چھِ وَنان کٲشِر پٲٹھۍ شراب، یہِ چھُ کٲشُر لفظ۔ شراب چھُ اَتھ عربی لفظ، فارسی لفظ تہِ چھُس یہِ۔ موے، موے چھُس فارسی لفظ۔ موے چھُ پَتہٕ کشمیٖریَس منٛز تہِ اَسہِ استعمال تہٕ یہِ ہسا یہِ فارسیَس منٛز تہِ۔ ییٚلہِ یہِ سۄ ترٛیش چیٚیہِ، یۄس عٲرِف وٕنکیٚس تہِ چٮ۪وان چھِ، یۄس شراباً طہورا قرآنن ووٚن، یَتھ ووٚنُکھ کان مزاجہا کافورا، تَتھ چھُ کافوٗرۍ مُشک۔ سُہ کَرو أسۍ توٚتَتھ واتو أسۍ پَتہٕ، اِنشاء اللہ الرحمن۔ تہٕ ییٚتٮ۪ن آو وَننہٕ، ییٚلہِ ژٕ یِہوٚے ترٛیش آسَکھ چٮ۪وان، مگر کٔمِس نِش؟ کلہٕ والَس نِش۔ ییٚلہِ کلہٕ وٲلۍ آسَکھ ژےٚ یہِ ترٛیش چوٚمُت، رہبرِ کٲملَن آسَکھ یہِ ترٛیش چوٚمُت، پیٖرِ کٲملَن آسَکھ یہِ ترٛیش چوٚمُت، آبِ حیاتٕچ ترٛیش، یۄس ژےٚ زِندٕ کران چھے مٔرِتھ۔ آنکھوں مس چتھ نِش کلہٕ والس، لہذا وۄنۍ روز خبرے خبردار۔ خوٗنٕکۍ ژٲنٛگۍ زال لول گاش پکہٕ تو، ہتا حالہِ دِل سپدی عیان، عیان۔ حالہِ دِل سپدی عیان۔ مگر گۄڈٕ چھُ علم پرُن۔ أسۍ چھِنہ علم پرنہِ درٛامٕتۍ چیٖنَس منٛز۔ چھا؟ علمٕے پر تو، علمٕے سر تو، کلمس تہِ تو اقرار، اقرار، کلمس تو اقرار، أتی خبرے روز خبردار، خبردار، خبرے روز خبردار۔ تہٕ اَتہِ آو وننہٕ پتہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس فاخلع نعلیک۔ کیازِ؟ انک بالوادی المقدس طویٰ۔ اے موسیٰ، بہتر گژھِ نعلین مبارک نٮ۪بر۔ کیازِ یہِ چھَنہٕ عام جاے کینٛہہ، یہِ چھےٚ میانہِ نوٗرٕچ جاے۔ اتھ مٲدانس منٛز چھُس بہٕ بسان۔ یہِ ژےٚ اتھِ آے نار، تہِ چھُنہٕ نار کینٛہہ، تہِ چھُس بہٕ۔ لہذا میٲنِس صحنس منٛز، میٲنِس نوٗرٲنی مٲدانس منٛز پزِ نہٕ لاگُن کھۄربانہٕ کینٛہہ۔ ادبس ہٮ۪کان۔ أتھۍ پٮ۪ٹھ چھُ تبصرٕ بیٚیہِ کرُن اَسہِ۔ یہِ ٲس اوترٕچ سۄ آیت یۄس اَسہِ انتہاہس پٮ۪ٹھ، یعنی اختتامس پٮ۪ٹھ پٔر۔ گۄڈٕ یَتھ مےٚ ووٚن کہِ نعلین مبارک کیٛاہ چھُ معنی تھاوان۔ مگر پوٗرٕ توٚر مےٚ فِکرِ کہِ تۄہہِ چھُ تڑپ، أسۍ بوزہا بیٚیہِ تہِ اَتھ معنی۔ یہِ چھُ مےٚ پننہِ جایہِ اَکھ، نَتہٕ چھُنہٕ کٲنٛسہِ ووٚنمُت ژٕ کر حظ أتھۍ پٮ۪ٹھ۔ بہٕ چھُس منٛزٕ کُنہِ چیٖزس پٮ۪ٹھ تبصرٕ کران، یہِ تۄہہِ پتہ تہِ چھُ۔ اَمہِ لحاظہٕ کہِ مےٚ چھُ پانہٕ تران فِکرِ، یہِ شبیٖر صٲب چھُ یژھان بیٚیہِ اَتھ مزیٖد وضاحت، یا ییٚتٮ۪ن یِم سیٚدۍ سادٕ اِنسان، یِم چھِ بیٚیہِ یژھان اَتھ وضاحت۔ تہٕ آز کرو أسۍ گُفتہٕ شنیٖد، پانہٕ ؤنۍ کرو کتھ باتھ، واز نہٕ کینٛہہ، پانہٕ ؤنۍ کرو کتھ باتھ، اکھ تبصرٕ کرو أتھۍ آیہِ کریٖمس پٮ۪ٹھ۔ فاخلع نعلیک، اے موسیٰ، کٔڑِو نعلین مبارک نٮ۪بر۔ یہِ چھُ حُکم وۄنۍ، یہِ چھُ حُکمِ رۄب۔ پس ییٚلہِ یہِ دٔلیٖل چھِ اَتھ مٲدانَس منٛز، پس لہذا، یعنی لہذا کٔڑِو پنٕنۍ نعلین مبارک۔ سوال چھُ، نعلین مبارک یُس چھُ، یہِ چھُ سانہِ جسمہٕ کہِ اَکہِ جُزُک پوشاک، یُس سٮ۪ٹھاہ اہم چھُ، سٮ۪ٹھاہ اہم۔ ٹوپہِ ورٲے ہٮ۪کو أسۍ گٔژھِتھ اورٕ یورٕ۔ مسجد تہِ چھِ أسۍ ٹوپہِ ورٲے گژھان، پٔژھۍ لاجہِ تہِ چھِ ٹوپہِ ورٲے گژھان، مگر کھۄربان ورٲے ہٮ۪کو نہٕ آنٛگنہٕ منٛز نٮ۪بر نیٖرِتھ۔ چھا؟ اَسہِ نِش چھِ زیادٕ وُکَت ٹوپے، مگر ییٚلہِ وٕچھو استعمٲلی لحاظ، مصروٗفیت کہِ لحاظ، اَسہِ چھِنہٕ خانٛدارنٮ۪ن، نۄشَن، کورٮ۪ن دامبرِس تَل تہِ چَپٕنۍ لٲگِتھ۔ تِم چھِنہ کُٹھِ منٛز تہِ دانٮ۪س تہٕ توٚملَس پٮ۪ٹھٕے، أسۍ تہِ وۄنۍ تِمَے کیٛازِ؟ توٚملَس پٮ۪ٹھ تہِ أسۍ نعلین یِمَے قۄربان ہٮ۪تھٕے کھسان۔ اَسہِ چھِنہٕ باتھ روٗمَن منٛز زۭز چَپنہِ، نَتہٕ ہے سُہ اَندَر چھُ باتھ روٗم، تَتھ کیٛاہ لوڑ چھُ نَتہٕ؟ اَکھ چھِ ہوٚچھ تھٲومٕژ، بیٛاکھ چھِ أدٕر تھٲومٕژ۔ أدٕر چھِ تھٲومٕژ اَمہِ موٗجوٗب، ہے، اگر ژےٚ أدٕر کھٲر، یہِ گژھی، کھۄر گژھی اوٚدُر۔ وۄنۍ کیٛاہ گژھی أدرِ سۭتۍ؟ موزٕ گژھی اوٚدُر۔ گوٚو، اَمہِ سۭتۍ تہِ چھُ باسان اَسہِ کیٛاہ تام خرٲبی۔ چھا؟ لہذا چھِ سانیو ماجو بیٚنیو تھٲومٕژ اَندر کُن اَکھ تہٕ ہۄکھ وٕنۍ اَکھ۔ اورٕ یِکھ موزٕ تھاو سا ہۄچھِ چَپنہِ پٮ۪ٹھ، تاکہِ موزَس گژھِ نہٕ آبہٕ سرٛیٚہہ، زَن گژھٮ۪س خۄدا دِنۍ نجات، خبر کیٛاہ گژھٮ۪س۔ گوٚو، ییٖژ چھِ پٲکی اَسہِ أزکِس زمانَس منٛز۔ یوٗت چھُ سانہِ نۄشہِ کورِ واتُن پٲکی، کیٛازِ اَسہِ چھُ بوٗزمُت، پٲکی چھےٚ نٮ۪صٕف ایٖمان۔ یِم چھِ یِہوٚے کوٹ کران سارے نۄشہِ کورِ۔ یہِ چھُ حدیث شریٖف۔ چھا؟ النظافة نصف الایمان، صفٲیی ہسا چھِ نٮ۪صٕف ایٖمان۔ یہِ چھُ حدیث شریٖف۔ لہذا چھُ سانٮ۪ن زَنٮ۪ن مُبارک، سانٮ۪ن نۄشَن کورٮ۪ن چھُ مُبارک، ژور ژور چَپنہِ چھِ اَسہِ تھایمَژٕ۔ تہٕ خاص کر بَتہٕ رَننہٕ وِزِ، ییٚتٮ۪ن وۄنۍ آز چھُ ہیٖٹر، تَتٮ۪تھ چھےٚ چَپٕنۍ، چھَنا؟ یورٕ ووٚنُکھ، ہے، چَپٕنۍ کیٛازِ چھِ تھٲومٕژ؟ اَتٮ۪ن گژھِ ہے کۄپٲٹھی پَہَم، یہِ اوس دامبُر وۄنۍ، أزیُک دامبُر چھُنا یِہوٚے۔ دامبُر چھُ احترام، دامبُر چھُ مُتبرک چیٖز، کیٛازِ یہِ چھُ سون ڈٮ۪کہٕ، دامبُر چھُ ڈٮ۪کہٕ۔ اَتٮ۪ن ٲس نہٕ چَپنہِ ہٕنٛز گُنجٲیشی، مگر تِم وَنَے اورٕ یِہوٚے صفٲیی چھےٚ نٮ۪صٕف ایٖمان۔ مۄہنیو گژھِ کوٚل، گژھان تہِ چھُ کوٚل۔ دَپان چھِ، ہے، مے چھُنہٕ واتُن، ہے، مے چھُنہٕ پَے، مےٚ دِ معٲفی۔ گوٚو، معٲفی چھِ پٮ۪وان منٛگٕنۍ۔ لہذا ییٚتٮ۪ن گژھِ نہٕ بے شعوٗر پٲٹھۍ وَنان نا۔ تہٕ بہرحال، نعلینِ مُبارک، اَسہِ یُس یہِ جسم چھُ، جسمہٕ کہِ حساب چھُ پَنُن پوشاک۔ کلس چھُ ٹوٗپۍ پوشاک، قمیٖض چھےٚ، پھٮ۪رن چھُ، انڈر شٲرٹ چھےٚ، کچھِ چھُ، یزار چھُ، یِم چھِ اُستخان کہِ حساب، اُستخان کہِ حساب۔ خۄدا دِنۍ نجات، قمیٖض زن لگاوہے زنٛگن تہٕ یزار زن لگاوہے ہیوٚر، یہِ ما گژھِ تہٕ نہ گژھِ یہِ نٲلہِ تہٕ نہ شوٗبہِ یہِ۔ چھا؟ یا صدر تہِ زن گنٛڈہاو ہلہِ، نہ، یہِ چھُ اَمیُک مصرف چھُ یِہوٚے۔ یِتھے پٲٹھۍ چھُ بوٗٹھ سون یا چپٕنۍ سون، اَتھ چھِ جاے کھۄر۔ کھۄر چھُ اہم جُز۔ ہرگاہ نہٕ کھۄر آسن سیٚدۍ، کھۄرن منٛز آسہِ کمزوری، یہِ چھُ أمِس وَنان نوتوان، یہِ چھُ معذوٗر، یہِ چھُ مفلوٗج، یہِ چھُ گرس پٮ۪ٹھ، یہِ چھُ پریشٲنی۔ اگر یہِ بُڈِتھ تام اوس، أمِس چھُ اوٚتُے اَنُن۔ گوٚو، اگر أمِس کھۄر آسہِ۔ وۄنۍ چھا کھۄر ضروٗری کِنہٕ کِہیٖنۍ؟ واریاہ ضروٗری۔ دٔپِو، یوٗت ضروٗری اَسہِ باقٕے چیٖز چھِ، تیوٗت ضروٗری چھُ کھۄر تہِ۔ مگر اَتھ چھُکھ تھوٚومُت پۄشاک، تَتھ چھِ وَنان بوٗٹھ یا وَنوس چَپٕنۍ۔ چھا؟ أتۍ یہِ چھُ سَنُن تۄہہِ۔ ییٚلہِ یہِ بوٗٹھ چھُ ٹوپہِ کھۄتہٕ درٛوٚگ، عام ٹوٗپۍ یۄس چھےٚ، سۄ چھےٚ ہَتَس آز، 200، 300، اَصٕل ٹوپہِ، اَصٕل ٹوپہِ۔ اَنے سۄ عٲرق چیٚنہِ ہُنٛد، کٔتۍ دار عٲرق چیٚنہِ ہُنٛد۔ چھُنہ سُہ حٲج عٲرق چیٚنہِ ہُنٛد آسان، سۄ یی نہٕ ہَتَس، سۄ چھِ ہَتَس، آز ما آسہِ ہَتَس، 150۔ صاف شفاف، اَتھ منٛز گژھِ یہِ کوٚت تہِ گژھِ، وزیر اعظمس نِش گژھِ عزت چھُ۔ مگر بوٗٹھ چھُنہٕ ہَتَس کُنہِ جایہِ، بوٗٹھ چھُنہٕ 500 تہِ کُنہِ جایہِ۔ ہے، چَپٕنۍ چھَس نایلَن چَپٕنۍ ہَتَس 200 یِوان نایلَن، سُہ ہیٚکہِ نہٕ یہِ نٮ۪بر نِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ یہِ شہر وٲلِتھ کینٛہہ، یہِ ہیٚکہِ یہِ آنٛگنَس منٛزٕے أتی روٚٹ روٚٹ۔ مگر یُس بوٗٹھ أمِس پٔژھۍ لاجہِ آسہِ نیُن، پَتہٕ آسٮ۪س مہراز سالَس گژھُن، پَتہٕ آسٮ۪س شہر گژھُن، پَتہٕ آسٮ۪س کٲنٛسہِ اَفسَرَس سَمکھُن، سُہ بوٗٹھ چھُ 2000، 3000 تہِ، بَڑٮ۪ن چھُ بَڑٮ۪ن مٔہنِوٮ۪ن 4000-5000۔ چھا؟ ٹوٗپۍ چھےٚ میٲنِس بٲیِس ژےٚ یا مےٚ ہَتَس۔ مگر ییٚلہِ أمِس افسرس نِش چھُ واتان، یا ختمس چھُ گژھُن، ییٚلہِ ختم اتھ مکانس منٛز چھُ واتان، یا مسجد چھُ گژھُن، یا استان چھُ گژھُن، ٹوٗپۍ چھِ سۭتی۔ ٹوٗپۍ چھےٚ منسٹرس نِش چھِ سۭتی، ختمس کُٹھِس منٛز تہِ سۭتی۔ یہِ آسہِ 10 رۄپین یہِ ٹوٗپۍ، أمۍ آسہِ یہِ معموٗلی ٹوپٮ۪ن 10 رۄپین أنمٕژ۔ چھا؟ یہِ چھُ سۭتۍ۔ کانٛہہ وَنہِ نہٕ أمِس ٹوٗپۍ کَتہِ تھٲوٕن نیٚبرٕ کَنہِ۔ ہے، ژٕ کِتھ پٲٹھۍ ژھکھ ٹوٗپۍ ہٮ۪تھ یورٕ، وَنہِ ژٕ۔ اگر أمۍ خۄدا دِنۍ نجات برٛانٛدٕ اَندَر ژون بوٗٹھ، أمِس کَڑَن نٮ۪بر۔ برٛانٛدٕ اَندَر۔ أمِس چھِ اَصٕل جایَن وۄنۍ سانٮ۪ن تہِ، سانہِ زَنہِ چھےٚ دِوان اَندَر ژاننہٕ بوٗٹھ؟ مٲلِس تہِ نہٕ دِوان اَندَر ژاننہٕ۔ اَدٕ پٔژھِس چھُ ڈۄلان روزان ہُپٲرۍ۔ پَتہٕ چھُ پوٚژھ ژھانٛڈان، مےٚ تھایو ییٚتٮ۪ن، چھُ آسان نۄشہِ لَگومُت، کورِ لَگومُت ہُپٲرۍ۔ کیٛازِ؟ صفٲیی چھِ نٮ۪صٕف ایٖمان۔ سُہ وَنہِ صفٲیی چھےٚ نٮ۪صٕف، مےٚ حظ گٔے معٲفی۔ أسۍ چھِ کران یہِ حضرت موسیٰ سٕنٛدِ نعلینِ مُبارکٕچ چھےٚ کَتھ، مگر اَتھ چھُ اَسہِ تبصُرٕ کَرُن۔ اَسہِ کیٛاہ سمجھ، اَسہِ کیٛاہ دٔلیٖل چھِ سمجھٕنۍ؟ اَتھ چھُ یُتُے ترجمہٕ ووٚنمُت، لیوٚکھمُت بَڑیو بَڑیو مُفسِرو تہِ۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس آو ندا، ژٕ کَڑ سا نعلینِ مُبارک نٮ۪بر، یِژٕے چھےٚ دٔلیٖل بَڑٮ۪ن بَڑٮ۪ن تفسیٖر دانن نِش۔ لہذا چھُس بہٕ علماء دیٖنن بیٚیہِ تہِ پرٛٮ۪تھ ساتہٕ گُزٲرِش کران، بہٕ یۄس کتھ ییٚتٮ۪ن چھُس ونان، سۄے ونہٕ بہٕ لۄلابہٕ، سۄے ونہٕ بہٕ پُلوامہِ، سۄے چھُس ونان، کیٛاہ چھِ تۄہہِ سرٕ گژھان وۄنۍ؟ تتھ آسہِ نہٕ فرق کینٛہہ۔ تہٕ أسۍ چھِ وٕنکیٚس تہِ دعوت دِوان اَمے آیہِ کہِ تُہۍ یِیِو، بوٗزِو۔ ییٚمہِ سوشل میٖڈیا کہِ ذٔریعہٕ بوٗزتو، ییٚتٮ۪تھ بوٗزتو، بیٚیہِ سٕنٛدِ ذٔریعہٕ بوٗزتو، دٔلیٖل کیٛاہ چھِ؟ یُتُے ما چھُ قرآن، کٔڑِو سا کڑن نالَن تہٕ لگٲے تٔمۍ ہوکُن۔ نہ، اَتھ چھِ بٔڑ بار دٔلیٖل منٛز، اَتھ چھُ بوٚڑ بار فلسفہٕ۔ تہٕ بہٕ اوسُس وَنان، ٹوٗپۍ تہٕ أسۍ چھِ توازُن کران ٹوپہِ تہٕ بوٗٹَس۔ ٹوٗپۍ چھےٚ ہیٚرِ اِنسان سٕنٛدِس اینڈَس پٮ۪ٹھ، یعنی کَلَس۔ بوٗٹھ چھُ بۄنہٕ، چھا اِنسان سٕنٛدِس بٔنمِس اَنٛد یُس گۄڈ چھُ، گوٚو کھۄر۔ کھۄر تہٕ ٹوٗپۍ، یہِ چھُ ٹِہُر، ہُہ چھُ گۄڈ اِنسانَس، چھا؟ ییٚلہِ کُل کَرو اختیار، اِنسان چھُ کُل، ٹِہُر چھُس تال، گۄڈ چھُس تَلپوٚت۔ تَلپٔتِس تَل چھُ 4000 ہُنٛد بوٗٹھ۔ مگر بہتریٖن یُس سر چھُ کلہٕ، اتھ چھُ گاش تہِ أتی، بوزُن تہِ أتی، سورُے چھُ شوٗب کلہٕ سۭتۍ، بُتھ تہِ چھُ أتھۍ منٛز۔ اتھ چھِ 100چی رۄپیہِ ٹوٗپۍ۔ مگر یہِ 100 رۄپیہِ ٹوٗپۍ چھےٚ أمِس مسجدِ منٛز تہِ دپان، کینٛژھا گوٚژھ یہِ کلس پٮ۪ٹھ آسُن۔ یہِ چھُ تُلان پتہٕ اتٮ۪ن ٹوپہِ ہن تہِ کینٛژھا، بجہِ دجہِ کھنٛڈ۔ یہِ چھُ ختمہٕ کُٹھِس، یہِ چھُ درگاہ تہِ أمِس سۭتۍ، یہِ چھُ أمِس کعبس منٛز تہِ سۭتۍ، مدیٖنس منٛز تہِ سۭتۍ، امہِ سۭتۍ چھُ أمِس عزت۔ یہِ چھُ ٹوٗپۍ دِتھ۔ مگر یِمن جاین ہٕنٛدٮ۪ن براندن پٮ۪ٹھ تہِ چھنہٕ بوٗٹس جاے کِہیٖنۍ۔ تتھ تہِ چھُ کھوٚچہِ کھوٚچہِ پٮ۪وان تھاوُن ہوکُن۔ اسہِ نہ گٔژھ نہٕ آستان کِس آنگنس منٛز تہِ چھےٚ اتٮ۪ن تھر تھر اژان، بوٗٹھ تھاوٕ ہا بہٕ نیٚبرٕے وتہِ پٮ۪ٹھ۔ أڑۍ چھِ تھاوان تہِ وتنہِ پٮ۪ٹھ، دپان نِیٖنس ژوٗرِ، مگر اور کرٕ نہٕ بہٕ جسارت، آنگنس منٛز اژٕ بہٕ بوٗٹھ ہٮ۪تھ، چھا؟ اتھ ونان ادب۔ ییٚلہِ بوٗٹھ تہِ اکھ جُز چھُ کھۄرُک، تہٕ کھۄر تہِ چھُ جُز سانہِ جسمس۔ کھۄرن کیازِ یِوان تیٚلہِ توہیٖن کرنہٕ؟ ہے، ژٕ چھُکھ میون کھۄر، تلہٕ پوٚت یتھ ونان چھِ، چھِنہ ونان اکثر أسۍ، ہتا پتہٕ تُلان تلہٕ پوٚت تہِ تھوٚد، ونان ہٮ۪متھ نہٕ تلہٕ پٔتِس مٔلۍ۔ یہِ چھُنہٕ ونان بہٕ ہٮ۪متھ نہٕ کلس مٔلۍ، نرٮ۪ن زنٛگن چھُ تلہٕ پٔتیُک ناو ہٮ۪وان۔ کیازِ تلہٕ پوٚت چھُ یِوان ادنا بوزنہٕ أمِس، یعنی ژٕ نہ چھُکھ نہٕ میانہِ تلہٕ پٔتیُک، چھِنہ ونان أسۍ، تِم چھِ تۄہہِ پَے تِم الفاظ، اَسہِ چھُنہٕ ضوٚرَتھ ییٚتٮ۪ن وَنُن۔ تلہٕ پوٚتُے کیازِ چھِ أسۍ استعمال کران؟ گوٚو، یہِ چھُ سٲنِس جسمس منٛز باسان اَسہِ ادنا حصہٕ، ادنا جُز۔ چھا؟ پتہٕ چھِ أتھۍ تلہٕ پٔتِس یِوان پوزارٕچ وٲرۍ۔ یہِ ہسا چھُ خۄدا دِ نجات، سُہ ہسا چھُ میانٮ۪ن کھۄرن ہُنٛد پوزار۔ بہٕ نسا ہٮ۪من نہٕ پوزارس۔ یِم چھا لفظ؟ بہٕ وَنہٕ نہٕ ییٚتٮ۪ن، اَمہِ سۭتۍ چھِ فِکرِ تران، یِم چھِ تۄہہِ سٲری لفظ پتہ۔ یہِ کیازِ نہٕ ہٮ۪وان؟ بہٕ ہسا ہٮ۪متھ بٔنیانہِ مٔلۍ۔ یہِ کیازِ نہٕ وَنان بہٕ ہسا ہٮ۪متھ صدرِ مٔلۍ؟ یہِ کیازِ نہٕ ہٮ۪وان بہٕ ہسا ہٮ۪متھ ٹوپہِ مٔلۍ؟ یہِ وَنان چھُ بوٗٹس۔ گوٚو، اَتٮ۪ن چھُ تران فِکرِ، بوٗٹھ ہرگاہ قۭمتی تہِ آسہِ، قۭمتی تہِ آسہِ، مگر اَتھ چھِ جاے تلہٕ پٔتِس تل۔ تہٕ تلہٕ پوٚت ییٚلہِ کھۄرنہٕ وولُے آسان چھُ، یہِ چھُ آنٛگنَس منٛز تہِ، یہِ چھُ گانَس منٛز تہِ، یہِ چھُ کھہَس منٛز تہِ، چھا؟ یہِ چھُ نٮ۪نٛدٕ کران، یہِ چھُ کھۄرنہٕ وولُے، کِنہٕ بوٗٹھ لاگہِ اَتہِ کُنہِ تہِ جایہِ؟ یہِ کھۄرنہٕ وولُے تلہٕ پوٚت، کُنہِ ساتہٕ پیٚیہِ اَصٕل چیٖزَس تہِ پٮ۪ٹھ، کُنہِ ساتہٕ پیٚیہِ گُہِس پٮ۪ٹھ تہِ، رَبہِ پٮ۪ٹھ تہِ، مٔکرِس پٮ۪ٹھ تہِ، رٮ۪کھ تہِ لارٮ۪س، نجاست تہِ لاران چھا؟ گرٛیٖسۍ پٲٹھۍ چھا لاران کِنہٕ کانٛہہ وَنہِ مےٚ لاریو نہٕ کینٛہہ؟ ییٚمِس نہٕ لاریو کینٛہہ، مےٚ چھُنہٕ باسان سُہ آسہِ اِنسان۔ یِم چیٖز چھِ لاران۔ پَتہٕ چھِ أسۍ آبہٕ سۭتۍ چھَلان، بیٚیہِ چھُ اَسہِ مطمئن گژھان یہِ ہسا۔ مگر کَلَس چھُنہٕ رَب لاران، کَمرَس چھَنہٕ لاران، کِہیٖنۍ لارِ نہٕ گانہٕ منٛز، سُہ لارِ اَتھَس، اگر اَتھو سۭتۍ کوٚرُن کینٛہہ، بیٚیہِ لارِ کھۄرَس۔ کھۄر دٔپِتھ لارِ پَتہٕ سُہ بوٗٹَس، یۄس لٲگِتھ آسہِ، آسہِ نا لٲگِتھ۔ مگر یہِ چھُ 400 ہُنٛد بوٗٹھ، گانَس منٛز ژاو یہِ بوٗٹھ ہٮ۪تھ۔ مگر محفلہِ منٛز ہیٚکہِ نہٕ أژِتھ۔ وۄنۍ کیٛاہ نِمو أسۍ معنی، یہِ بوٗٹھ کیٛاہ چھُ؟ گوٚو، یہِ بوٗٹھ چھُ دُنیا۔ یہِ چھُ پتہٕ اِنڈایریکٹ دُنیاہَس سۭتۍ تشبیہ۔ دُنیا کوٗتاہ تہِ رنگا رنگی آسہِ، دُنیاہَس منٛز کۭتیاہ تہِ خۄشوٕنۍ چیٖز چھِ، دُنیا کوٗتاہ تہِ حسیٖن چھُ، تَمہِ پتہٕ چھُ یہِ موٚکُر۔ اَتھ ووٚنُکھ، الدنیا جیفة، دُنیا چھُ موٚکُر۔ وطالبها كلاب، اَمہِ کھٮ۪نہٕ وٲلۍ چھِ، لارن وٲلۍ چھِ ہوٗنۍ۔ تہٕ ییٚتٮ۪تھ بوٗٹھ نِمو، تَمہِ کھۄتہٕ توہیٖن کٔرٕکھ اَمہِ حدیٖث شریٖف کہِ حِسابہٕ دُنیا۔ یہِ ہسا چھُ موٚکُر، ٹوٹلی ووٚنُکھ یہِ چھُ موٚکُر۔ الدنیا جیفة، جیفة چھُ وَنان تَتھ مٔکرِس، یُس خۄدا دِ نجات چاروٲے واروٲے چھُ مَران، تٔمۍ سۭتۍ چھُ وَنان، یہِ ہسا چھُ، اَپٲرۍ ہسا چھُ موٚکُر موٚمُت، چھُنہ وَنان موٚکُر موٚمُت؟ اَپٲرۍ مہ سا پَکھ، اَپٲرۍ چھِ ہوٗنۍ، ہونیو چھُ آسان گیرٕ تَتھ کوٚرمُت، تِمو چھُ آسان پنٛنِس تحویٖلَس منٛز ژھُنمُت۔ اِنسان ہیٚکہِ نہٕ یہِ وۄنۍ کھٮ۪تھ، اِنسان نیرِ نہٕ اَپٲرۍ۔ ہونیو ییٚلہِ گیرَس منٛز چھُ یہِ آسان یہِ موٚکُر کوٚرمُت، تِم چھِ وَتھ ژَٹان، تِمَن چھُ شک گژھان، خبر یہِ ما آو ییٚمہِ منٛز پاو کھنٛڈ نِنہِ، یا یہِ ما ژھٕنہِ اَسہِ کٔڑِتھ ییٚتٮ۪تھ۔ تِم چھِ تَوَے اَتٮ۪ن گیرٕ کَران، تِم چھِنہٕ اَپٲرۍ دِوان کٲنٛسہِ، کیٛازِ یہِ چھُ لالچی پَتہٕ گژھان۔ تہٕ یِہوٚے تشبیہ آیہِ دِنہٕ دُنیاہَس بوٗٹَس سۭتۍ، چپنہِ سۭتۍ۔ ہر کہِ کۭژاہ تہِ رنگیٖن بوٗٹ آسہِ، کوٗتاہ تہِ قۭمتی بوٗٹ آسہِ، چھا آسان تہِ چھِ، خاص کر پلیرن ہُنٛد بوٗٹ نِمو، بڑٮ۪ن افسرن ہُنٛد بوٗٹ نِمو، سُہ چھُ واریاہ تھوٚد آسان، واریاہ قۭمتی آسان۔ وننُک مطلب کیٛاہ چھُ اَتہِ حضرت موسیٰ علیہ؟ یا موسیٰ، کٔڑِو کھۄربان نٮ۪بر۔ یہِ دُنیا یُس ژےٚ سۭتۍ چھُے دیُتمُت ہیہَر بابن، ژۄچہِ دٔج، اَتھ چھِ وَنان ژۄچہِ دٔج، سُہ اوس نا 12 ؤرِین تتہِ۔ ژۄچہِ دٔج، ژۄچہِ دٔج چھِ أسۍ وَنان کورِ ییٚمہِ ساتہٕ سۭتۍ دیُت۔ ژۄچہِ دٔج معنی گوٚو نہٕ أمِس چھِ ژۄچہِ خان اَنان تیُتُے، نہ، ژۄچہِ دٔج چھِ پَتہٕ باقٕے چیٖز۔ أمِس ہسا دیُت یہِ ژۄچہِ دٔج۔ یہِ ژۄچہِ دٔج چلی نہٕ یور کینٛہہ، یہِ تھاو۔ ژٕ آکھا ژۄچہِ دٔج رچھنہِ یور، تیٚنٛگُل نِنہِ، ژےٚ چھیا ژۄچہِ دَجہِ رٲچھ کَرٕنۍ میٛانہِ تیٚنٛگلہٕ سۭتۍ؟ نہ، بہٕ چھُس نہٕ تیٚنٛگُل، انا ربک، بہٕ چھُس چون خۄداے۔ لہذا کر احترام اَتھ جایہِ۔ اَسہِ کیٛاہ چھُ ژھانٛڈُن؟ اَسہِ چھُ آیت، چھِ اَسہِ ہیڈ لاین، پَر سا یہِ ہٮ۪س مہربٲنی کٔرِتھ۔ انہ لقرآن۔ بے شک چھُ سُہ، اَسہِ چھُ قرآنٕچ دٔلیٖل کَرٕنۍ پیش۔ قرآن چھُ پَرُن چیٖنَس منٛز، چیٖن چھُنہٕ اَسہِ وُنہِ اَتھے یِوان۔ ییٚلہِ ہسا اَصٕل قرآن چھُ پَرُن، سُہ قرآن، انہ، بے شک چھُ سُہ قرآن، ضروٗر لقرآن کریم، سٮ۪ٹھاہ حُرمت وول، احترام وول۔ ییٚلہِ ووٚنُکھ سُہ قرآن، سُہ قرآن چھُ سٮ۪ٹھاہ احترام وول، اَتہِ چھُ باسان سُہ چھُ اِنسان۔ یہِ چھُ اِنسٲنی شکل اَتھ دِوان، سُہ قرآن۔ أمۍ ووٚن نہٕ اَتٮ۪ن سۄ کِتاب۔ ییٚلہِ اگر وَنہِ ہے سۄ کِتاب، انہا لکتاب، تیٚلہِ گژھِ ہے تَمہِ آیہِ۔ انہ لقرآن، قرآن چھُ اَتہِ مُجسم۔ قرآن چھُ اَتٮ۪ن مُجسم دٔپِتھ۔ بے شک چھُ سُہ قرآن، تہِ چھُنہٕ پتہ کَتہِ چھُ، یُس نہٕ اَسہِ یوٚتَن نہٕ واتوٕے۔ سۄ گٔے غایب۔ تَوَے چھُ ذالک الکتاب۔ یہِ چھِ سۄ کِتاب، سۄ کِتاب، یوٚتَتھ نہٕ أسۍ واتوٕے، یوٚتَتھ نہٕ عٲلمِ ظٲہِر واتی، یوٚتَتھ نہٕ عام اِنسان واتی، سۄ چھَنہٕ دٔلیٖلٕے۔ ہاں، وۄنۍ واتہِ تیٚلہِ، گۄڈٕ چھُ چیٖن گژھُن۔ سُہ قرآن پرنہٕ خٲطرٕ چھُ گۄڈٕ درسگاہَس منٛز جویِن کرُن، مگر چیٖنَس منٛز۔ اطلب العلم۔ اَتہِ کَمہِ علمٕچ دٔلیٖل چھِ؟ قرآنی علمٕچ دٔلیٖل چھِ۔ قرآنی علم گٔے سٲری علم پتہٕ، کیٛازِ سٲری علم چھِ پتہٕ أتھۍ منٛز نژان أنٛدۍ أنٛدۍ۔ یہِ پَر سا ژٕ چیٖنَس منٛز۔ اَتٮ۪تھ چھُ اَسہِ زٕ چیٖز گژھان نظرِ۔ اَتٮ۪ن کَس آو وَننہٕ تیٚلہِ قرآن؟ اَتٮ۪ن آو وَننہٕ أکِس مُجسمَس، مُجسمے حضرت رحمت۔ حالانکہ سُہ ما چھُ اَسہِ باسان قرآن؟ قرآن چھُ ہُہ کیٛاہ اَسہِ المارِ منٛز؟ قرآن چھُ ہُہ۔ مےٚ ووٚن یہِ چھُ قرآن ہُہ۔ اَتٮ۪ن چھُ وۄنۍ اَسہِ شک گژھان، ہُے قرآن چھُ، ییٚمۍ کیٛاہ ووٚن یہِ؟ تہٕ یہِ چھُ ییٚتٮ۪ن قرآن چہِ دٔلیٖل، انہ لقرآن کریم۔ وۄنۍ کیٛاہ چھُ تیٚلہِ اَسہِ کِتھ پٲٹھۍ گژھِ یہِ کلیئر؟ قرآن چھُ زٕ۔ نمبر 1، قرآنِ ناطق۔ بیٛاکھ چھُ نمبر 2، قرآنِ صامت۔ قرآنِ ناطق گوٚو کتھٕ کرن وول قرآن۔ قرآنِ صامت گوٚو یُس خاموش قرآن آسہِ۔ خاموش قرآن چھُ مےٚ چندس منٛز، مثلاً چھُنہ آسان؟ خاموش قرآن چھُ المارِ منٛز۔ مگر خاموش قرآن تہِ چھُ یِمے 30 سپارٕ۔ قرآنِ ناطق ہٮ۪ککھ نہٕ چندس منٛز رٔٹِتھ۔ ژٕ کیٛاہ رٹان شخص اکھ چندس منٛز؟ قرآنِ ناطق روزِ نہٕ المارِ منٛز۔ المارِ منٛز تھاوان سُہ شخص بنٛد۔ بیٚیہِ سُہ شخص یُس بعد از خدا بُزرگ تُلہِ۔ گوٚو اَتہِ چھُ قرآنِ ناطق، ییٚمِس نِش قرآن درٛاو، تٔمۍ ووٚن قرآن۔ یہِ گوٚو پتہٕ اَتھ قرآنس بنٲوٕکھ کِتاب۔ بنٲو نا کِتاب؟ کِتاب بنٲوٕس دُنیاہس منٛز۔ یہِ چھُ دُنیہٕکہِ پرٛسن۔ ییٚتٮ۪تھ کٲنٛسہِ شٲعرٕ سٕنٛز کِتاب آیہِ پرنٹ کرنہٕ، تٔتی آو یہِ قرآن تہِ پرنٹ کرنہٕ۔ ییٚتٮ۪تھ لایبریرین منٛز چھُ شُمار روٚستُے کِتاب، تتٮ۪ن چھُ اکھ کِتاب یہِ قرآنِ مجیٖد تہِ۔ ییٚتٮ۪ن بُک سیلرس چھِ کِتابہِ شلفہٕ بٔرۍ بٔرۍ انان گاڑٮ۪ن منٛز تہٕ لگاوان ہوکُن، تتٮ۪ن چھُ قرآنِ مجیٖد تہِ تٔمِس أکِس المارِ منٛز۔ چھا فرق چھا گژھان کینٛہہ؟ مگر ییٚلہِ قرآنِ ناطق، یہِ کتھ گاڑِ منٛز انان ژٕ؟ یہِ کتھ لایبریری منٛز تھاوان ژٕ شلفس پٮ۪ٹھ؟ یہِ کتھ المارِ منٛز تھاوان شلفس پٮ۪ٹھ؟ تہٕ اصل کتھ چھِ قرآنِ ناطق۔ چیٖن چھُ گژھُن، چیٖن کِس درسگاہس منٛز چھُ سبق پرُن، تٔمۍ سٕے نِش بوزو ییٚمۍ یہِ قرآنِ صامت ووٚن۔ کیٛاہ یہِ ہیٚکہِ نہٕ سوال جواب اَسہِ ؤنِتھ واپس؟ ما وَنہِ؟ یہِ پَرو أسۍ۔ اَسہِ گژھِ ہے یہِ نا تمام، یہِ کرِ نا اورٕ کتھ، کران چھُنہٕ یہِ کینٛہہ، ما چھُ کران؟ اَسہِ گژھِ ہے تمام، بہٕ کڑٕ ہا شک ییٚتٮ۪ن کیٛاہ دٔلیٖل چھےٚ۔ اگر دۄہس تہِ رٹو نالہٕ مَتہِ، یہِ وَنہِ کینٛہہ؟ نہ، وۄنۍ کتٮ۪ن بوزِ، کُس بوزِ سون تہٕ کتٮ۪ن ژلن شک؟ سُہ ژلہِ تتٮ۪تھ ییٚتٮ۪ن قرآن درٛاو، یتھ قرآنِ ناطق ووٚن۔ أتھۍ ووٚن اللہ تعالیٰ ہن، "انہ"، سُہ قرآن چھُ بے شک کریم قرآن، یعنی رسول کریم۔ سُہ چھُ محترم، سُہ مکرم، باعزت، باشخصیت۔ ضروٗر چھُ سُہ قرآن۔ یِہوٚے چھُ شہرِ چیٖن۔ مگر أسۍ چھِ لمان وٕنکٮ۪س شہرِ چیٖنس کُن۔ ییٚلہِ أسۍ شہرِ چیٖنس نزدیٖک واتو، سُہ چھُ تتہِ أکِس شہرس منٛز، ییٚتٮ۪ن اَسہِ کُمبٕچ دٔلیٖل کٔر۔ کُم؟ سُہ چھُ آرامس منٛز۔ کتھ تام شہرس منٛز چھُ سُہ آرامس منٛز۔ مدثر ردا لٲگِتھ، مدثر لیفہِ منٛز، گوٚبِس وُڑنِس تل۔ اوٚتتھ چھُ گژھُن اَسہِ، مگر اوٚتتھ کِتھ پٲٹھۍ گژھو؟ پٲکہِ ہِنٛدِس صوٗرتس اندر۔ یہِ پٲکہِ ہِنٛز صوٗرت چھُ اَسہِ حضرت موسیٰ وَنان علیٰ نبینا علیہ الصلوۃ والسلام، ہتا مےٚ ہاو یِتھ پٲٹھۍ کرنہٕ بحیثیت کلیم اللہ، بحیثیت مرسل، بحیثیت صاحب کتاب۔ ژٕ ہا چھُکھ عام انسان، چٲنۍ حیثیت کیٛاہ چھِ تتٮ۪تھ تیٚلہِ؟ چھا؟ پتہٕ آو وننہٕ، لا یمسہ، اتھ کتابہِ ہیٚکہِ نہٕ اتھٕ لٲگِتھ کانٛہہ۔ یہِ چھُ تیٚلہِ گژھان ییٚتٮ۪تھ اختلاف۔ ییٚلہِ قرآنِ صامت چھُ، ییٚتہِ چھُ شُرٮ۪ن کھۄنہِ منٛز۔ درسگاہٕکۍ شُرۍ ییٚلہِ گژھان چھِ صُبحٲے سبقس، تِم گژھن وٕچھِنۍ، تِمن چھُ یِتھ پٲٹھۍ آسان قرآن، چھا نیران؟ ادٕ ییٚتٮ۪ن وَنان چھُ لا یمسہ، تَتھ لاگہِ نہٕ اَتھَے کانٛہہ، چھا؟ چھُنہ اَتھ، أسۍ لاگو نا یَتھ اَتھٕ۔ مگر ہُہ کیٛاہ وَنان تیٚلہِ قرآن مجیٖد، اللہ تعالیٰ لا یم، تَتھ نہ ہٮ۪کَکھ نہٕ ژٕ اَتھَے لٲگِتھ، کیٛازِ توٚتَتھ واتکھٕے نہٕ۔ پَتہٕ چھُ شرط، الا المطہرون، سوائے واتہِ اوٚتَتھ سُے یُس پاک آسہِ۔ تہٕ پٲکی مدِ نظر تھٲوتھٕے آو وننہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس کہِ ژٕ کڑ سا نعلینِ مبارک نٮ۪بر۔ ادا چھِ یہِ 10,000 ہُنٛد بوٗٹ، مگر چھُ بوٗٹ۔ کیٛازِ کھۄرن تل چھُ؟ ییٚلہِ پکان چھُ امہِ بوٗٹہٕ پٮ۪ٹھ، چھِ نا دۄہس میٖلہٕ وادٕ پکان، پاک جاین تہِ چھُ پکان، ناپاک جاین تہِ چھُ پکان، ربہِ مٔنٛزۍ تہِ چھُ پکان، گردِ مٔنٛزۍ تہِ چھُ پکان، ژھۄٹہٕ پٮ۪ٹھ تہِ چھُ پکان، کُنہِ ساتن چھُ آسان نجاست وتن پٮ۪ٹھ، تپٲرۍ تہِ چھُ یہِ پکان، مگر 10,000 ہُنٛد چھُ، ادٕ چھُ 10,000 ہُنٛد، مگر غلاظت لٲر سا کِنہٕ کِہیٖنۍ؟ موٚکُر گوٚوا کِنہٕ کِہیٖنۍ؟ کِنہٕ لیوس؟ ٹوپہِ چھِ أسۍ لیوان تہِ، ٹوپہِ چھِ أسۍ بوس تہِ کران، ٹوپہِ چھِ أسۍ چندس منٛز تھاوان، ٹوپہِ چھِ کٲنٛسہِ ہِنٛزِ ٹوپہِ یِتھ پٲٹھۍ مس تہِ کران، پتہٕ دِوان پانس پھش۔ کِنہٕ بوٗٹس تہِ لیوو یِتھے پٲٹھۍ؟ سُہ ٲسِن 20,000 ہُنٛد بوٗٹ۔ فرمووُکھ، اوٚتتھ گژھنہٕ خٲطرٕ چھِ ژےٚ صفٲیی وۄنۍ کرٕنۍ۔ شہرِ چیٖنہٕ کِس، چیٖنہٕ چٮ۪ن وتن، مدینہ منور چٮ۪ن وتن، نوٗر پور مٔنٛزۍ، نوٗر پور مٔنٛزۍ چھِ صفٲیی کرٕنۍ گۄڈٕ۔ یتھ سانہِ نۄشہِ کورِ چھِ ونان پرٛٮ۪تھ ساتہٕ، النظافۃ نصف الایمان۔ اتٮ۪تھ کیٛاہ سا چھُ وۄنۍ اَسہِ کرٕنۍ صفٲیی پیش، تہٕ صفٲیی ہُنٛد گۄڈٕنیُک مرحلہٕ، یعنی گۄڈٕنیُک سٹیج، وثیابک فطہر، یا رسول اللہ، یا گۄڈٕنیُک حُکم۔ قم پتہٕ، یعنی کھڑا گٔژھِو حظ، سُہ چھُ اَسہِ قم وُنہِ تٔتی۔ تہٕ حُکم آو پتہٕ ساروٕے برونٛہہ۔ حالانکہ امہِ برونٛہہ چھُ فانذر، تُہۍ کھوژنٲیِو حظ یا رسول اللہ یِم لوٗکھ خۄداے سٕنٛدِ بجرٕ سۭتۍ، یعنی یِمن دِیِو کلمٕچ زان۔ گۄڈٕ گژھِ ہا بُتھ چھلُن آسُن کِنہٕ کلمہٕ؟ گۄڈٕ چھُنہ بُتھ چھلُن؟ مگر وٕچھِو فلسفہٕ دیٖن گۄڈٕنیتھ، یا ایھا المدثر قم فانذر، کھوژنٲیِکھ۔ پتہٕ کیٛاہ ووٚنُکھ؟ پننِس رۄبہٕ سٕنٛز دِکھ ژٕ بجرٕچ تعلیٖم، فکبر، ربک فکبر، یعنی دِکھ ذہنس منٛز تعارُف، خۄداے چھُ بوٚڑ، یعنی پرناوُکھ کلمہٕ لا الہ الا اللہ۔ پتہٕ آو وثیابک فطہر، پتہٕ آو وننہٕ یِمن ؤنِو پلو چھٔلِو۔ گۄڈٕ گوٚژھ آسُن وَنُن پَلو چھٔلِو کِنہٕ گۄڈٕ گوٚژھ آسُن کلمہٕ؟ عقلہِ۔ گۄڈٕ گژھِ نا، گۄڈٕ چھَنہ صفٲیی، پَلو چھَلٕنۍ گوٚو، گۄڈٕ کر اَدٕ پَرو کلمہٕ۔ اَتٮ۪تھ کیٛازِ آو ابتدٲیی دورَس اندر وَننہٕ، یا رسول اللہ، ؤتھِو وۄنۍ اَمہِ بسترِ نازنیٖن منٛز نٮ۪بر تہٕ خلقن دِیِو تعلیٖم، من قال لا الہ الا اللہ دخل الجنہ۔ دِژ تعلیٖم رسول خۄداے۔ أمۍ ووٚنُے نہٕ یِمن وضوٗ کٔرِو۔ أمۍ ووٚن نہٕ یِمن گۄڈٕ چھٔلِو بُتھ۔ یہِ کٔمۍ سُنٛد ناو چھُ ہیوٚن؟ خۄداے سُنٛد چھُنہ ہیوٚن؟ لا الہ الا اللہ چھُنہ ہیوٚن؟ یہِ چھُنہ خۄداے سُنٛد ناو؟ یِہوٚے چھُنہ سورُے؟ یِہوٚے چھُنہ کلمہ توحیٖد؟ یِہوٚے چھُنہ عٲرفن ہٕنٛز ذِکِر؟ یِہوٚے چھُنہ یہِ ہسا یہِ اَتھ وَنو أسۍ دٲیمی ذِکِر۔ وارٕ سٲنِو ییٚتٮ۪ن۔ آے علماء، گۄڈٕ چھُ ضروٗری بُتھ چھَلُن۔ خۄداے سُنٛد ناو ہٮ۪نہٕ برونٛہہ چھُنہ ٲس چھَلُن؟ حال نہٕ مۄنٛڈ چھَلو نہ سورُے بُتھ کینٛہہ، ٲس چھُنہ چھَلُن؟ أسۍ چھِ تَموکھ چٮ۪وان، پَتہٕ چھِنہ آبہٕ گوٚل ترٛاوان؟ اگر رُت ناو آسہِ ہیوٚن، اَسہِ چھُنہ یہِ ہسا یہِ ادب وَنان، یہِ آبہٕ گوٚل ترٛاوان۔ اگر زیادٕ کَتھ کَرو، تَمہِ ساتہٕ چھِنہٕ اَسہِ آبہٕ گوٚل، اگر لیٚکھ ژَلہِ نیٖرِتھ تہٕ گۄڈٕ چھُنہ اَسہِ پٮ۪وان نَلکَس، اگر کینٛہہ کھٮ۪مو تہٕ گۄڈٕ چھُنہ آبہٕ گوٚل ترٛاوان، پَتہٕ چھِ کَران یوکُن بیٛاکھ یہِ ہسا یہِ کینٛہہ رٕژ کٲم۔ مگر ییٚتٮ۪تھ چھُ اللہ تعالیٰ ہَس وَنان، اللہ تعالیٰ وَنان رسوٗلِ پاکَس، یِمَن وَن کلمہٕ۔ علماء دیٖنَن چھُس بہٕ گُزٲرِش کران، یہِ سٔنِو تُہۍ قرآنَس سٔنِو وارٕ۔ یہِ چھُ بُتھ چھَلنَے کلمہٕ۔ گوٚو گۄڈٕنٮ۪تھ آیہِ بُتھ چھَلنَے کلمٕچ تعلیٖم کرنہٕ۔ یہِ بہٕ وَننَس کَتھ۔ تُہۍ کھوٗلِو سورہ مدثر کٔرِو۔ وربک فکبر، یا رسول اللہ، دِیِو پننِس، یِمن وَن، پننِس رۄبہٕ سٕنٛز کٔرِو یہِ ادا۔ تہٕ عربی پٲٹھۍ کیٛاہ وَنو رۄبَس؟ لا الہ، یعنی کٕہٕنۍ چھُنہٕ سوائے سُہ۔ ہُمن طور فِکری کیٛاہ وَنان چھُ؟ مگر بُتھ چھُنہٕ اَتھ چھٔلِتھ کِہیٖنۍ۔ یہِ گوٚو بُتھ چھَلنَے کلمہٕ۔ اَمہِ ساتہٕ اوس یی ضروٗرت۔ خلقن اوس بُتھ چھَلنَے کلمہٕ پَرُن اَمہِ ساتہٕ۔ اگر تِمن وَنہٕ ہا، گۄڈٕ چھُ بُتھ چھَلُن، بُتھ چھَلنَس منٛز چھُ فرٲیض، پَتہٕ چھُ سۄنٲیِتھ، تِم چھَلہٕ ہن نہٕ کِہیٖنۍ، نہ مانہِ ہے کانٛہہ چھَلنُے، نہ اوسُکھ تَتھ لَگہٕ ہن زٕ ژور ؤری گۄڈٕ طریٖقہٕ سۭتۍ۔ تِمن دوٚپ، نہ پٔرِو بُتھ چھَلنَے کلمہٕ۔ مگر رسوٗلِ خۄدایَن ووٚن، پٔرِو، من قال، یُس وَنہِ، وارٕ سٔنِو، یُس وَنہِ، یعنی یُس پَرِ لا الہ، داخل الجنہ۔ یعنی أمۍ کٔر زَن تیٖژ عبادت یۄس قبوٗل گٔیَس، پَتہٕ گوٚو دٲخلہِ، اَتھ آیہِ گارنٹی۔ اَتھ آیہِ گارنٹی از طرفہِ حضرت رسوٗلِ خۄدا۔ گوٚو ییٚمۍ اَمہِ ساتہٕ اَمہِ قٕسمُک بُتھ چھَلنَے کلمہٕ پوٚر، سُہ گوٚو جنتَس۔ کیٛازِ یہِ فرمووُس نہٕ عام اِنسانَن کینٛہہ، یہِ فرمووُس رسوٗلِ خۄدا۔ مگر عقل چھِ ییٚتٮ۪تھ وَنان، علم چھُ وَنان یی، سیاست دیٖنٕچ وَنان چھِ یی کہِ گۄڈٕ گوٚژھ آسُن وثیابک فطہر۔ چھٔلِو پَنٕنۍ بُتھۍ، چھٔلِو پَنٕنۍ پَلو، کٔرِو وضوٗ۔ گۄڈٕ گژھِ وَنُن۔ گوٚو یہِ اوس عام کلمہٕ۔ یہِ اوس عام کلمہٕ۔ یِتھَے پٲٹھۍ چھُ وٕنکیٚس تہِ اَسہِ پوٚرمُت یِہوٚے بُتھ چھَلنَے کلمہٕ۔ ہُنہٕ گِنہٕ ہُہ وَنو أسۍ، ہُہ بُتھ چھَلنہٕ یُس گَرِ مےٚ تہِ کوٚر تہٕ ژےٚ تہِ کوٚرُتھ، سُہ تہِ گوٚو بُتھ چھَلنَے کلمہٕ۔ یَتھ بُتھ چھَلُن وَنو، سُہ چھُ عٲرفَن ہُنٛد کلمہٕ۔ سُہ چھُ عٲرفَن ہُنٛد کلمہٕ، سُہ چھُ اولیاہَن ہُنٛد کلمہٕ، سُہ چھُ بُزرگانِ دیٖنَن ہُنٛد کلمہٕ۔ ییٚلہِ کثرت پرنٲوٕکھ، من قال، اعلان گوٚو، 3 ؤرین ٲس یِہے دٔلیٖل چلان۔ من قال لا الہ الا اللہ، محنت نہٕ کٕہٕنۍ، کِہیٖنۍ نہٕ کَرُن۔ پوٚر کٲنٛسہِ لا الہ الا اللہ، محمد رسول اللہ اوس نہٕ پَرُن، نٮ۪صٕف کلمہٕ اوس نہٕ پَرُن کِہیٖنۍ، یُتُے اوس نٮ۪صفٕے۔ کیٛازِ ہُہ مانہٕ ہا نہٕ تِم پَرُن کینٛہہ۔ ہُہ مونُکھ، دوٚپُکھ، آ، یہِ چھُ صحیح، یہِ چھُنہٕ اُہُنٛد ناو کینٛہہ، یہِ چھُ أمۍ سُنٛد ناو، یہِ پَرو أسۍ۔ مگر اَتھ آیہِ گارنٹی دخل الجنہ۔ اگر أسۍ تَمہِ ساتہٕ آسہٕ ہا، مےٚ باسان، أسۍ آسہٕ ہا بٔری گٔمٕتۍ۔ گوٚو، سُہ اوس خۄداے سُنٛد ناو پَرُن، نہ کہِ سَرُن۔ اکھ گوٚو خۄداے سُنٛد ناو پَرُن، ییٚلہِ وٲرۍ سُنٛد واتان چھُ بَچہٕ دُوہر، ییٚلہِ سۄ کَتھ لاگ، أسۍ تہِ چھِس وَنان، پَر لا الہ الا اللہ، سُے پَران چھُ۔ وَن خۄدا کُس، سُہ چھُ ہاوان آسمان ہُہ کہِ ہُپٲرۍ چھُ، چھا؟ یہِ گوٚو پَرُن۔ بَچہٕ کیٛاہ سَرِ بِچارٕ؟ یہِ وٲرۍ سُنٛد بَچہٕ کیٛاہ سَرِ؟ یہِ چھُ باقٕے کَتھٕ 10 تہِ کَران، اَتھ منٛز چھُ اَکھ کَتھ کَران، خۄداے چھُ، یا لا الہ الا اللہ۔ اَتھ وَنو پَرُن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو عربہٕ کٮ۪ن، پٔرِو لا الہ الا اللہ، من قال، تٔمۍ ووٚن قال، ییٚلہِ قالٕچ دٔلیٖل وَنو، سۄ گٔے زیٚوِ ہٕنٛز دٔلیٖل۔ حال چھُ بیٛاکھ چیٖز، یِم چھِ زٕ چیٖز، قال تہٕ حال۔ حال گوٚو أنٛدرٕ، قال گٔے زٮ۪و۔ تٔمۍ ووٚن خلقن، من قال، یُس زیٚوِ سۭتۍ وَنہِ لا الہ الا اللہ دخل الجنہ، یہِ چھُ بے وضوٗ کلمہٕ۔ مگر اَتھ بے وضوٗ کلمس ٲس وُکت تَمہِ ساتہٕ، ضروٗرت ٲس اَمِچ۔ یِمن گوٚژھ زیٚوِ نیرُن خۄداے سُنٛد ناو، یِمن گوٚژھ یہِ کلمہٕ زیٚوِ نیرُن، یِمن دِمو لالٕچ اَتھ، دخل الجنہ۔ یِمو پوٚر یہِ لالچہِ سۭتۍ، دخل الجنہ۔ ییٚلہِ یِمو بوٗز ہے دخل، اَتھ نہٕ محنتہٕ چھَنہٕ کِہیٖنۍ، پوٚرُکھ لا الہ۔ مگر گٔمٕتۍ تہِ آسَن جنتَس، کیٛازِ اَتھ منٛز یُس شک تھایہِ، تیٚلہِ چھُنہٕ اَسہِ ایٖمان رسوٗلِ خۄدایَس پٮ۪ٹھ، خۄداے دِیِن نجات۔ مگر ییٚلہِ پَتہٕ وارٕ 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 پَتہٕ کیٛاہ سا ووٚنُکھ، وثیابک فطہر، وۄنۍ چھٔلِو پَنٕنۍ پَلو۔ ثیاب چھِ وَنان پَلوَن۔ یا رسول اللہ، اَکھ کٔرِو پَنٕنۍ پَلو تہِ تُہۍ صاف۔ حالانکہ تٔمِس ٲسۍ صافٕے، مگر بُنیٲدی چھِ سٲنۍ پَلو تٔمِس صاف کَرٕنۍ۔ کیٛازِ یُس یہِ بوٚڑ لیٖڈر چھُ آسان، قٲیِد، یہِ چھُ پانَس مُخٲطِب کَران ہر کانٛہہ چیٖز۔ پانہ بہٕ چھُس گۄناہ گار، چھُنہ وَنان؟ مگر عام یُس وٕنکیٚس أسۍ واز پران، سُہ چھُ أسۍ خلقن ونان، تیٚلہِ کتھ پٮ۪ٹھ تٔرِو تتہِ تُہۍ پُلہٕ صراطس؟ نکیر منکر ترٛاونَے نہٕ کینٛہہ۔ یہِ چھُ ہُمسٕے ونان، پانس چھُ یہِ ونان، مےٚ چھُنہٕ ذرا حسابٕے۔ یِہوٚے چھُ وٕنکیٚس کمزوری، تمہِ وِزِ چھےٚ سون واز ضایع گژھان۔ اگر یہِ وَنہِ ہے، اَسہِ ہسا چھُ تَتہِ حِساب، یہِ چھُ وَنان، حِساب چھُو تَتہِ دیُن، حِساب چھُو تَتہِ دیُن۔ أمۍ کَر ووٚن اَسہِ چھُ حِساب؟ یہِ چھُنہٕ وَنٲنی۔ أزیُک نہ چھُ لیٖڈر، سیٲسی لیٖڈر یا دیٖنی، یہِ چھُ باقیَنٕے لورِ لایان، باقیَنٕے تھپیڑ والان، پانَس چھُنہٕ یہِ کِہیٖنۍ کران۔ نتیٖجہٕ نیران چھُ تہِ یہِ أسۍ وٕنکیٚس وٕچھان چھِ۔ وۄنۍ چھِ صفٲیی، اَسہِ چھُنہ لا یمسہ، توٚتَن نہ سا واتہِ نہٕ کانٛہہ الا المطہرون۔ اَسہِ چھُ چیٖن واتُن۔ ہُمن ٲس نہٕ چیٖنٕچ دٔلیٖل۔ من قال لا الہ الا اللہ، تِمن چھُنہٕ چیٖن پیٖن گژھُن۔ تِمن ووٚنُکھ، پٔرِو سا لا الہ الا اللہ، چھُٹی یِتُے۔ مگر ییٚمِس ووٚنُکھ کلمہٕ سرنٕچ دٔلیٖل، سرنٕچ دٔلیٖل۔ توے ووٚن مےٚ وُنۍ ٲدۍ حوالے فقیٖر، کیٛاہ؟ علمٕے پر تو، علمٕے سر تو، کلمس دِیو یقرار، کلمس دِیو یقرار۔ یہِ گوٚو کلمہٕ سر۔ ہُمو تہِ چھُ اقرار کوٚرمُت، مگر کالہٕ سۭتۍ، زبٲنہِ سۭتۍ۔ بیٛاکھ گوٚو عٲرفن ہُنٛد کلمہٕ، تِمو چھُ اقرار کوٚرمُت بلسان و تصدیق بالقلب۔ چھا اَسہِ کوٚرمُت؟ یعنی کلمہٕ پرُن ہسا گوٚو حقیٖقتاً زیٚوِ سۭتۍ تہٕ زبٲنہِ سۭتۍ، زیٚوِ پرُن، دِلہٕ سۭتۍ کرُن تصدیٖق۔ ہُمہِ ساتہٕ اوس نہٕ دِلہٕ سۭتۍ کرُن تصدیٖقٕچ دٔلیٖل کینٛہہ، تَمہِ ساتہٕ اوس زیٚوِ من قال، تَتہِ آیہِ نہٕ دِلٕچ دٔلیٖلٕے۔ تَتہِ آیہِ نہٕ أنٛدرِم سِسٹَمٕچ دٔلیٖلٕے، تَتہِ آیہِ زیٚوِ ہٕنٛزٕے یٲژ دٔلیٖل۔ تہٕ پوٚر خلقو کلمہٕ، گٔے دٲخل جنت۔ مگر وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ دوٚپُکھ، نہ، اگر أسۍ تھاوو یِہوٚے من قال لا الہ الا اللہ تہٕ جہنمی کُس آسہِ تیٚلہِ؟ عمل کَتھ کِژھ چھےٚ کَرٕنۍ تیٚلہِ؟ روزٕ کَتھ کِژھ چھےٚ تھاونہِ؟ نٮ۪ماز کَتھ؟ تیٚلہِ ما چھِ کٕہٕنۍ عمل کَرٕنۍ، سٲری چھِ دٲخل جنت۔ دوٚپُکھ، نہ، وۄنۍ چھِ اَسہِ، ہُہ ٲس وقتی ضروٗرت، ہُہ ٲس وقتٕچ ضروٗرت۔ کیٛازِ؟ تِمن ٲس نہٕ اَمِچ زان کِہیٖنۍ۔ تِم پرنٲیِکھ لۄکٹٮ۪ن شُرٮ۪ن ہِنٛدۍ پٲٹھۍ الف سے انار، مگر دٲن کُل چھُس نہٕ وۄنۍ۔ دٲن پھلٮ۪ن ہٕنٛز دٔلیٖل چھَنہٕ تَس وۄنۍ، دٲن پھلِچ لطافت چھَنہٕ تَس پتہ، دٲن أنٛدرٕ تِمن رٕکھن منٛز لٲنہِ لٲنہِ تہِ چھَس نہٕ پتہ۔ الف سے انار، یہِ گٔے یِہوٚے دٔلیٖل، یہِ گٔے طوطا کی رٹ۔ یِمو لا الہ الا اللہ پوٚر تَمہِ ساتہٕ، تِمن چھُنہٕ خۄداے پتہٕے، خۄدا کیٛاہ چھُ۔ ناو ووٚنُکھ صرف لا الہ الا اللہ، یعنی خۄدا چھُنہٕ کِہیٖنۍ سوائے خۄدا، چھُ ترجمہٕ۔ یُتُے ووٚن تِمو، مگر نہ چھُکھ پتہ خۄدا کیٛاہ گوٚو، ژےٚ کیٛاہ دٔلیٖل، سُہ کُس چھُ، پتہٕ کیٛاہ گٔے، بٔے چھُنہٕ پتہ۔ گوٚو تِمو پوٚر یِہوٚے اے سے انار، بی سے بطخ، اَتھ پٮ۪ٹھ تہِ گٔے تِم۔ یہِ ٲس اکھ سہوٗلیت اکھ، یِتھ پٲٹھۍ کھاد چھےٚ مُفت، یہِ اوس مُفت کلمہٕ۔ مگر اَسہِ کیُتھ چھُنہٕ یہِ مُفت کلمہٕ کینٛہہ۔ تہٕ وۄنۍ یُس وٕنکیُک عوام چھُ، 90% وَنو أسۍ، ہسا 10 تھاووکھ کم از کم یَلہٕ۔ 90% چھِ أسۍ، بہٕ گۄڈٕ اَمے لحاظ، من قال لا الہ الا اللہ، اَسہِ چھُ یِہوٚے من قال لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، ییٚلہِ پتہٕ کلہٕ تہِ چھُ گِلوان، ییٚلہِ نہ ہُتہِ حٲضری وٲضری تہِ لٲجِکھ بۄنہٕ سٕرکہٕ کرٕنۍ، چھُنہ حٲضری ٹھس گژھان، چھُنہ، اَسہِ چھُ تران ہیٚرے فِکرِ، حٲضری ہُنٛد سانٛز کوٚرُکھ۔ اَمہِ ساتہٕ چھُ کلہٕ یہِ جالَے گِلوان، کیٛازِ مٲلِک کھسہِ نہ وۄنۍ اوٗرۍ، لا الہ الا اللہ، لا الہ الا اللہ۔ أمِس چھُ کلے یوت تھکان۔ پوٚژھ تہِ چھُس ہٮ۪کان کھٔسِتھ، یہِ چھُ دھوکہٕ دِوان۔ یہِ چھُ دھوکہٕ دِوان مٲلکَس۔ پَتہٕ وَنوس، دٔلیٖل وَن اَمہِ کلمٕچ ژےٚ، اَکے لَٹِچ دٔلیٖل وَن، ژےٚ پوٚرُتھ ساسہِ لَٹہِ، ژٕ کَر اَکے لَٹہِ کینٛہہ ہیٚکہِ نہٕ ؤنِتھ۔ گوٚو، یہِ چھُ پَران کلمہٕ، نہ کہِ سَران چھُ۔ یہِ چھُ گرٛینٛد پَران، پَتہٕ چھُنہ شیٖرِن پھٔلۍ تھاوان یوکُن۔ کٔژ گرٛینٛد، ییٚمِس نہٕ تسبیح آسہِ، سُہ چھُ شیٖرِن پھٔلۍ، اَکھ اَکھ شیٖرِن پھوٚل تُلان تھاوان یوکُن، پَتہٕ دِوان واپَس۔ یہِ چھِ گرٛینٛد، یہِ چھِ اونلی، یہِ ہسا یہِ، ڈِجِٹٕس۔ یہِ چھُ گرٛینٛد کران شُمار، پتہٕ وٕچھان ییٚتٮ۪ن کۭتیٛاہ نفر ٲسۍ بِہِتھ، کۭتیٛاہ ساس پٔرۍ اَسہِ۔ پتہٕ چھُ مٲلِک ہٮ۪وان، ژےٚ چھِ اَسہِ پتہ کۭتیٛاہ پٔرۍ؟ 50 لچھ پٔرۍ اَسہِ کلمات۔ 50 لچھ، سُہ چھُ گژھان خۄش، چھُ وَسہِ وۄنۍ 50 لچھ۔ پتہٕ کیٛاہ گژھِ تٔمِس؟ ہرگاہ نہٕ اَتھ آسہِ اللہ تعالیٰ سُنٛد مہربٲنی۔ نہ، اَکی لٹہِ پَرُن چھُ، یہِ چھُ اَکی لٹہِ پَرُن۔ اَکہِ لٹہِ معنی گوٚو نہٕ، پتہٕ چھُنہٕ پَرُن تہٕ پَرُن کِہیٖنۍ، اَکی لٹہِ چھُ پَرُن۔ تہٕ فرمووُکھ أتھۍ بارس منٛز، علمٕے پر تو، علمٕے سر تو، کلمس دِتو اقرار، اقرار، کلمس دِتو۔ لہذا خبرے روز خبردار، آنکھوں مسجد نِش کلہٕ وال۔ گوٚو یِہوٚے علم ییٚلہِ ژےٚ کلہٕ والس نِش حٲصِل کوٚرُتھ، کلمہٕ سرنٕچ دٔلیٖل۔ یہِ گٔے کلمہٕ سرنٕچ دٔلیٖل۔ کلہٕ والس نِش ییٚلہِ یہِ کلہٕ وال گوٚو اَتہِ وۄستاد۔ ییٚلہِ وۄستادس نِش ژےٚ کلمہٕ سرنٕچ دٔلیٖل، یہِ ہسا یہِ پٔرِتھ، تَتہِ کیٛاہ آو پَتہٕ؟ خبرے روز خبردار۔ کَتھ خبردار؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن۔ انی انا ربک۔ اے موسیٰ، بہٕ چھُس چون خدا۔ آیہِ خبر، شیٚچھ خبر، رٕژ خبر حضرت موسیٰ۔ یی نا اَسہِ تہِ رٕژ خبر؟ یی نا اَسہِ تہِ خوشی ہٕنٛز خبر؟ بہٕ باسہِ رسول۔ لہذا یُس یہِ قربانی، نتہٕ اوسا حضرت موسیٰ سُنٛد قربان، سُہ اوسا ناپاک؟ سُہ اوس کلیم اللہ، تُہُنٛد قربان۔ بُزرگن ہُنٛد نعلینِ مُبارک تہِ چھِ تالہِ پٮ۪ٹھ، تالہِ پٮ۪ٹھ چھِ تِمن اَسہِ ہٮ۪ن اِنسانن جاے۔ سُہ کَتہِ آسہِ قٕسمت؟ نعلین، تِمن چھِ وَنان نعلینِ مُبارک۔ سٲنِس چھِ وَنان قربان، چپٕنۍ، بوٗٹھ۔ مگر بُزرگن سُنٛد پِلہٕ ہور اگر سُہ آسہِ، سُہ آسہِ 5 پونٛسن ہُنٛد، سُہ چھُ نعلینِ مُبارک۔ یہِ چھُ کلیم اللہ سُنٛد نعلینِ مُبارک۔ یہِ چھُ حضرت موسیٰ سُنٛد نعلینِ مُبارک۔ گوٚو، یہِ آیہِ وضاحت کرنہٕ اِنڈایریکٹ دُنیاہَس کُن۔ اِنڈایریکٹ آیہِ دُنیاہَس کُن۔ تَوَے چھُ قرآن تلمیحن اندر، تشبیہن اندر، استعاراتن اندر، یِم نہٕ عامس فِکرِ تران چھِ، یِم نہٕ علماء ظٲہِرن کِہیٖنۍ تران چھِ فِکرِ، تِم چھِ حٲران گژھان، تِم چھِ پریشان گژھان۔ اللهم صل وسلم ووٚنُکھ، وثيابك فطهر۔ طہرچی دلیل چھےٚ نا؟ لا يمسه إلا المطهرون، اوٚتن واتہِ نہٕ کانٛہہ یہِ سوائے پاک لوٗکھ۔ گوٚو طہارت، طہارت۔ اوٚتتھ واتنہٕ خٲطرٕ چھُ طہارت لازمی شہرِ چیٖنس منٛز پکُن۔ کیازِ؟ تتہِ چھِ حوٗرٕ دِتھ، خۭمہٕ دِتھ شاہہِ چیٖنس سۭتۍ گُفتار کران۔ حوٗرٕ خۭمہٕ دِتھ نوٗر پورس منٛز شاہہِ چیٖنس سۭتۍ کران گُفتارو۔ کتیو یارٕ پیارٕ؟ أسۍ تہِ کرو گُفتار۔ ییٚلہِ أسۍ نوٗر پور واتو، تتہِ آسہِ خۭمس تل، سایبانس تل شہنشاہ چیٖن حضرت رحمت للعالمین۔ مگر گۄڈٕ چھُ ہیٚچھُن اَسہِ نوٗر پورس منٛز کِتھ پٲٹھۍ پکو، نوٗر پور کٮ۪ن کُلٮ۪ن کمہِ رنگہٕ وٕچھو، نوٗر پور کٮ۪ن گلین منٛز کِتھ پٲٹھۍ پکو، نوٗر پور کٮ۪ن درو دیوارن کِتھ پٲٹھۍ وٕچھو، نوٗر پورس منٛز سیٚکہِ پھلٮ۪ن پٮ۪ٹھ کِتھ پٲٹھۍ ترٛاوو۔ ہاں۔ تہٕ ووٚنُکھ، اَتھ چھُ گۄڈٕنیُک شرط نوٗر پور مٔنٛزۍ پکُن، وثيابك فطهر۔ ترجمہٕ چھُ، کر پنٕنۍ پلو صاف۔ پلو۔ اَتہِ چھِ پلون ہٕنٛز دٔلیٖل۔ ثیاب چھُ وَنان پلون۔ کر سا پنٕنۍ پلو صاف۔ گوٚو، پلو چھِ ضروٗری صاف کرٕنۍ۔ وۄنۍ اگر سٲنۍ نۄش کوٗر وَنہِ پرٛٮ۪س اَتھ پلو چھلنس، صفٲیی چھُ نٮ۪صٕف ایٖمان، تٔمِس درٛاے قرآنٕچ کوٹیشن۔ صحیح چھُنہ وَنان؟ تَوَے چھُ پرٛٮ۪تھ دۄہ یِم سانہِ نۄشہِ کورِ، خۄدا تھٲینَکھ صحت، قرآنَس پٮ۪ٹھ چھُ کورِ زیٖنتھ، لایلَس پٮ۪ٹھ چھُ یِم کورِ۔ گرن تہِ چھےٚ ڈُوان یِم بَڑِ دۄہ، زٕ ژور دۄہ برونٛہہ لینٛفہٕ وٲرۍ چھلان، ہیڑٕ چھلان، بانہٕ چھلان، تاپس ترٛاوان، مٲنِوِس نہ یِم غمٕے چھِنہٕ۔ سُہ دَپان، بہٕ روزٕ ژھۄٹسٕے منٛز، مےٚ کیٛاہ چھِ دٔلیٖل؟ دَپَس، مےٚ چھُ کرٛینٕے۔ مگر کوٗر ما کَرِ یہِ برداش؟ سۄ چھِ والان تاکھچو پٮ۪ٹھٕ مٲلۍ سٕنٛز یہِ قمیٖض، اگر نۄش آسہِ، سۄ چھِ والان ییٚمِس ہیہَر باب سٕنٛز بٲژَن دَہَن ہٕنٛز، چھلان چھےٚ، پرٛٮ۪س چھےٚ کران، شوٗبوُن چھُ یہِ خاندار پَتہٕ گژھان، لوٗبوُن چھُ گژھان۔ یہِ چھِ نۄش تہٕ کوٗر۔ خۄدایا، سانٮ۪ن کورٮ۪ن، سانہِ کورِ رچھ آفاتو نِش، مُصیٖبتو نِش، بلایو نِش۔ خۄدایا، یِم بٮ۪مارِ سانٮ۪ن نۄشَن کورٮ۪ن چھےٚ، لۄکچن بِچارٮ۪ن، لۄکچن کورٮ۪ن، لۄکچن کورٮ۪ن، یِم نہٕ باونہِ لایق چھےٚ، خۄدایا کَرُکھ شفا، خۄدایا کَرُکھ شفا، أسۍ پاس کَرُکھ شفا۔ خۄدایا، ڈاکٹر وانو نِش تھاوُکھ محفوٗظ۔ ڈاکٹر وانو نِش تھاوُکھ اوٚن، تِمن کر شفا بپاسِ رسوٗلِ خۄدا۔ کوٗر چھےٚ زیٖنت، کوٗر چھےٚ روشن، کوٗر چھےٚ گرٕچ زیٖنت، کوٗر چھےٚ مٲلِس ماجہِ ہٕنٛز زیٖنت، کوٗر چھےٚ ٹوٹل گرٕچ زیٖنت۔ خۄدایا، اَسہِ دِ احترام، أسۍ کرو کورٮ۪ن احترام، أسۍ کرو کورٮ۪ن پردٕ پوشی تِتھے پٲٹھۍ یِتھ پٲٹھۍ رسوٗلِ خۄدایَن صلی اللہ علیہ وسلم أکِس غٲر مُسلِم کورِ ڈُپٹہٕ ترٛوو پٮ۪ٹھ۔ ییٚلہِ سُہ رٔٹِتھ أنۍ مُسلمانو جنگس منٛز، دوٚپہس، یہِ حظ ہیٚژے اَسہِ مارٕنۍ، مگر گۄڈٕ پرٛژھو ژےٚ۔ ییٚمہِ ساتہٕ ہیٚژے اَسہِ پوٗژ والٕنۍ، مگر گۄڈٕ پرٛژھو ژےٚ۔ أنِکھ تھپھ کٔرِتھ۔ سۄ ٲس حاتمِ طائی سٕنٛدِ خاندانٕچ کوٗر۔ حاتمِ طائی یُس مشہوٗر اوس سخاوتس منٛز، مگر أمِس چھُ مَس نوٚنُے، ہُمو أنۍ تھپھ کٔرِتھ، کۄپٲٹھی پہم أنِکھ۔ مگر توتہِ کٔرٕکھ مہربٲنی، دوٚپُکھ، أسۍ حظ پرٛژھوے گۄڈٕ ژےٚ۔ ییٚلہِ رسوٗلِ خۄدایَن وُچھ یہِ مَس یَلَے، یہِ اوس نا ہُمو دٔج نِمٕژ، أمِس اوس اَمہِ ساتہٕ رِدا۔ ردائے رسول مبارک۔ آسمانس تہٕ زٔمیٖنس ما چھُ تیوٗت قۭمتھ یوٗت تُہنٛدِس ردائے مبارکس۔ أتی تُجُن یہِ ردائے مبارک، ترٛٲونس کلس پٮ۪ٹھ۔ کورِ کوٗتاہ ستر کوٚر أمۍ؟ پیٚیَس۔ اما أسۍ چھِ نۄشن کورٮ۪ن پردٕ پوشی کران پننہِ نۄشہِ؟ أسۍ چھا پننٮ۪ن کورٮ۪ن، پننٮ۪ن نۄشن کانٛہہ غلط چیٖز وٕچھِتھ پتہٕ بیٚہوان گرِ تہٕ کِنہٕ وانن پٮ۪ٹھ چھِنہٕ نیران؟ أسۍ چھِ وانن پٮ۪ٹھ نیران، أسۍ چھِ گرٕ گرٕ پتہٕ پھیران۔ کٲنٛسہِ ہٕنٛزِ نۄشہِ ہٕنٛز ٲس۔ أسۍ ما چھِ سمجھان کہِ یہِ نہ چھُنہٕ طریٖقے رسوٗلِ خۄدا۔ تٔمۍ تُل پنُن ڈُپٹہٕ، پنٕنۍ ژادر، یمٲنی ژادر، اوہ ہو ہو، تھٲونس پٮ۪ٹھ۔ دوٚپُن، نہ، یہِ پزِ نہٕ۔ وۄڑنٔنی کیٛازِ أنِو تۄہہِ؟ بیٚیہِ أنِو نا مےٚ نِش تُہۍ وۄڑنٔنی تہٕ پنٕنۍ ژادر۔ یہِ کوٗتاہ وقار دیُتُکھ کورِ، یہِ کوٗتاہ تھزر دیُتُکھ أکِس نۄشہِ۔ ثيابك فطهر، چھٔلِو وۄنۍ پَلو۔ گوٚو گۄڈٕ چھِ پَلو چھَلٕنۍ۔ پَلو کَمِکۍ پردٕ چھِ؟ جسمٕکۍ۔ گوٚو جسمٕکۍ پَلو گژھن صاف آسٕنۍ۔ یہِ چھُ گۄڈٕنیُک شرط۔ گۄڈٕنیُک تبلیغ تہِ چھُ یہِ۔ گۄڈٕنیُک حُکُم تہِ چھُ، یہِ چھُ گۄڈٕنِکیو حُکمو منٛز۔ من قال لا الہ الا اللہ، پتہٕ آو وۄنۍ چھٔلِو پَلو۔ گوٚو اوٚتام اوس پَلو چھَلنٕے کلمہٕ، وۄنۍ آو وۄنۍ چھٔلِو پَلو۔ مگر نۄشن کورٮ۪ن کرٕ بہٕ گُزٲرِش، پرٛٮ۪تھ دۄہ تہِ متہٕ چھٔلۍتو کینٛہہ۔ کہِ اکھ گژھِ صابن خرٕچ، بیٚیہِ چھُ گژھان تۄہہِ تہِ محنت، تۄہہِ تہِ چھو نہٕ تِم نرِ وۄنۍ کینٛہہ، 8 دۄہہِ 10 دۄہہِ ٲسۍتو چھلان۔ مگر تُہُنٛدُے چھُ صحیح، تُہُنٛدُے چھُ صحیح، میانیو نۄشو تہٕ میانیو کوریو، مُبارک چھُو تُہٕنٛدِس اَتھ صفٲیی کرنس۔ تُہۍ چھِو زیٖنت دِوان یَتھ قومس، تُہۍ چھِو زیٖنت دِوان پننٮ۪ن باین، تُہۍ چھِو زیٖنت دِوان پننٮ۪ن ہیہَر بابن، پننٮ۪ن مالٮ۪ن، پننٮ۪ن ٲشناون، پننِس گرس، خاص کر یِمن بڑٮ۪ن دۄہن پٮ۪ٹھ۔ سُہ چھُنہٕ کانٛہہ ذرٕ ییٚتٮ۪ن نہٕ تِم ڈُوِتھ تہٕ لیٖوِتھ والان چھِ، صاف سُتھرٕ کران۔ أکِس أکِس پیالس چھِ چھلان، پتہٕ چھِ ترٛاوان تاپس۔ یہِ چھِ گرٕچ زیٖنت۔ لہذا کورٮ۪ن پٮ۪ٹھ ٲسِو رحم کران، نۄشن پٮ۪ٹھ آسو أسۍ رحم کران، أسۍ آسو یِمن احترام کران، أسۍ آسو لوٚتِس گوٚبِس برداشت کران۔ بپاسہِ رسول۔ اتھ منٛز آو نہٕ وۄنۍ صرف چھلو أسۍ پلو، صرف کرو ٹوپٮ۪ن پریس، صرف کرو تاہ تہٕ نیرو مُر۔ ییٚلہِ مُردار یزار چھِ نیران پتہٕ بیٚیہِ نیرِ نبکہٕ اکھ مُردار یزار۔ وتہِ چھُ پتہٕ نٹھ اژان، اتھ سۭتۍ چھُ بیٚیہِ پتہٕ۔ امیُک معنی گوٚو کٔرِو وضوٗ، وۄنۍ کٔرِو وضوٗ۔ پلو گٔے جسمٕکۍ، وۄنۍ چھُ بذاتِ خود جسم چھلُن۔ چھٔلۍ اَسہِ پلو، مگر أنٛدرٕ چھُ طہارت کرنَے، جسمس چھُ طہارت کرنَے۔ امیُک معنی گوٚو پلوٕے یوت چھلو، تیٚلہِ طہارت کرو نہٕ کِہیٖنۍ، استنجا کرو نہٕ کِہیٖنۍ، نستہِ برو نہٕ آب کِہیٖنۍ، ٲسس برو نہٕ آب کِہیٖنۍ، مسح کرو نہٕ، نہ، أسۍ چھِنہٕ۔ ییٚتہِ چھِ دٔلیٖل صرف پلو چھلنٕچ، مۄکلہِ دٔلیٖل۔ اگر یِتسٕے پٮ۪ٹھ أسۍ پکو، دپو پلو چھٔلِو، أنٛدرٕ چھُنہٕ چھلُن تیٚلہِ کِہیٖنۍ، چھا؟ وۄنۍ کوٗتاہ چھُ سنُن؟ گوٚو پلو چھلنٕچ چھِ گۄڈٕ تنہِ ہُنٛد پردٕ چھُ پلو، یہِ چھُ صاف تھاوُن۔ ٲسِن پرٛونُے، ٲسِن کم قۭمتُک، ضروٗری چھُنہٕ۔ یہِ ٲسِن کھٔدٕر، پرٛٲنۍ کھٔدٕر، گنٛدے کھٔدٕر، یہِ ٲسِن معموٗلی لٹھٕ گز، کھٔدرِ گز، مگر یہِ گژھِ صاف آسُن۔ اگر یہِ 200 ہُنٛد گز اوس، مگر یَتھ واد اوسُس مل کھسنَے، سُہ چھُ پتہٕ یِمن کالرن منٛز دوٗرِ یِوان بوزنہٕ۔ أمِس چھُ پتہٕ اَمہِ ملہٕ سۭتۍ تۭر تہِ کھسان، سُہ چھُ یَکھ آسان۔ سُہ چھُ دوٗرِ یِوان بوزنہٕ، تٔمِس چھُ یَپٲرۍ تہِ آسان، ییٚلہِ وۄنۍ سفید آسہِ سُہ لٲگِتھ، تیٚلہِ چھُ نوٚن آسان زیادَے پَہَن، تہِ چھُنہٕ کَرُن، یہِ چھُ چھَلُن۔ لاگ سہل کمزور کپرٕ اَنُن، کِہیٖنۍ چھُنہٕ پَرواے، مگر یِم تھاو صاف شوٗبِتھ۔ اگر قۭمتی آسہِ کپرٕ، أمِس چھَلہِ نہٕ کانٛہہ، یہِ چھَلہِ نہٕ، یہِ کَرِ نہٕ کِہیٖنۍ، تَتھ یی ہُتہِ تنقیٖد بے شورا۔ قۭمتی کپرٕ چھُے مَنٛدٕ چھُ آمُت، ژےٚ اوسُے یہِ چھَلُن۔ تہٕ مگر وۄنۍ چھَنہٕ یہِ کپرن ہٕنٛزٕے یٲژ دٔلیٖل، بنیان تہٕ قمیٖض ہٕنٛز تہٕ یزار چھِ یٲژ دٔلیٖل، نہ، یہِ چھِ وۄنۍ جسمٕچ دٔلیٖل۔ واتو أسۍ تہہ بہ تہہ، تہہ بہ تہہ، اَسہِ چھَنہ صفٲیی حٲصِل کَرٕنۍ، اَسہِ چھَنہ طہارت کَرُن حٲصِل، یہِ گوٚو زیٖرو لیولہِ پٮ۪ٹھ کھسُن۔ وثيابك فطهر، گۄڈٕ آیہِ پَلو۔ اگر أنٛدرٕ أسۍ صاف تہِ آسو، نیٚبرٕ آسن پَلو ناصاف، کٕہٕنۍ مانہِ۔ أنٛدرٕ کُن آسہِ اَسہِ دۄد موٚتھمُت، تھٔنۍ مٔژھمٕژ جسمس، مگر نیٚبرٕ آسہِ پرٛٲنۍ، یِم پرٛٲنۍ نہٕ، یِم آسن مٔکٕرۍ گنٛدٕ پَلو، اَتھ یی تنقیٖد۔ أنٛدرِم چھُ نِباوان، نِباوان کُس چھُ أنٛدرِم؟ نوٚم پَلو۔ مگر دوٚپُکھ پَتہٕ، اَتھ پَلو چھَلنہٕ سۭتۍ کر سا وۄنۍ ژٕ جسمٲنی صفٲیی۔ وۄنۍ چھِ جسمٲنی صفٲیی کَرٕنۍ۔ جسمٲنی صفٲیی ہُنٛد گۄڈٕنیُک چھُ استنجا، طہارت۔ یعنی گۄڈٕ کر سا ژٕ بولہٕ برازٕچ جاے، سۄ کر سا صاف، تَتھ چھِ وَنان استنجا۔ یَتھ أسۍ وَنان چھِ طہارت کَرُن کٲشِر پٲٹھۍ، طہارت چھُ عربی لفظ۔ پتہٕ چھُ اتھ وضوٗ کرُن۔ وۄنۍ چھِ وضوٗ۔ تہٕ خۄدایَن ووٚن اتھ وضوٗ کِس بارس منٛز یتھ آیہِ کریم کِس تناظرس منٛز۔ کیٛاہ؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وأيديكم إلى المرافق، ہاں، وأرجلكم إلى الكعبين۔ چھٔلِو ژور چیٖز فرض۔ اکھ چھٔلِو بُتھ ترٛیٚیہِ لٹہِ، یہِ چھُ فرض۔ ترٛیٚیہِ لٹہِ چھٔلِو یہِ ہسا یہِ نرِ، یہِ چھُ فرض۔ بیٚیہِ چھٔلِو یہِ ہسا یہِ کھۄر ترٛیٚیہِ لٹہِ ژٕنَن تام۔ یِم زٕ ژور چیٖز چھِ اَتھ منٛز فرض۔ پتہٕ آیہِ اَتھ منٛز سُنتن تہٕ مُستحبانن ہٕنٛز دٔلیٖل۔ تَتھ منٛز چھُ پتہٕ ٲسَس آب بَرُن، نَستہِ آب بَرُن، مسح کَرُن، ہُہ وغٲرٕ وغٲرٕ، یِم یِن واریاہ چیٖز۔ سُہ آو وۄنۍ، یہِ آیہِ وضوٕچ دٔلیٖل۔ مگر گۄڈٕ چھِ پَلو وٕچھِنۍ صاف۔ اگر پَلوَن رب وب ٲس، یہِ تہِ چھُ صاف پَہَن کَرُن، وضوٗ کَرُن۔ وۄنۍ اگر غسلِ جنابت آسہِ، تہِ آو سَمٕجھ تۄہہِ سارنٕے؟ یعنی غسل آسہِ کوٚرمُت، اَتھ چَلہِ نہٕ وضوٗوٕے یٲژ سۭتۍ کینٛہہ، اَتھ ووٚنُکھ الگ دٔلیٖل۔ کیٛاہ؟ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ وإن كنتم جنبا فاطهروا۔ ہرگاہ ژےٚ غسل چھُے کرُن، فاطهروا، تیٚلہِ چھَل سورُے جسم۔ گۄڈٕ چھِ لوازمات تَتھ، وضوٗ، استنجا کرُن وغٲرٕ، نَستہِ بَرُن آب، ۂٹِس ترٛاوُن آب، یہِ اَتھ لَگہِ دٔلیٖل زیٖٹھ۔ اَسہِ چھِ بدل اَنٛد کَرُن پیش۔ گوٚو، آو وۄنۍ اَتہِ غسلِ جنابت وغٲرٕ۔ وۄنۍ چھُے ژےٚ سحرس روزُن روزدار، یا چھُ نٮ۪مازِ وقت تیار تہٕ ژٕ چھُکھ بانٮ۪ماز، ژٕ چھُکھ دَپان مےٚ گوٚژھ جماعت رَٹُن، مگر آب چھُنہٕ اَتہِ کِہیٖنۍ، ژےٚ چھُے وضوٗ کَرُن۔ وضوٗ نہٕ، ژےٚ چھُے غسل کَرُن۔ ژٕ دَپَکھ، ہے نہ سا، بہٕ کَتہِ کَرٕ بے وضوٗ، ما پَرٕ بہٕ نٮ۪ماز؟ دِل ما وَنہِ؟ اگر وۄنۍ سحر آسہِ کھیوٚن، سحرُک ٹایم چھُ 5 مِنٹ، یعنی جلدی چھُ گاش یِنہٕ وول، سحر گژھِ قضا، مگر ژےٚ چھُے سرٛان کَرُن، مَچہِ چھُنہٕ آبٕے، وَندٕ چھُ، چِلَے کلان چھُ، ژٕ کیٛاہ کَرَکھ؟ یَپٲرۍ چھُ فرض روزٕ۔ اَتٮ۪ن چھِ سہوٗلیت تھٲومٕژ اللہ تعالیٰ۔ وٕچھ کوٗتاہ چھُ آرام الراحمین۔ تٔمۍ ووٚن، أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ فلم تجدوا ماء۔ ہرگاہ حض یِمن حالاتن منٛز آب لبکھ نہٕ، کۄل چھے نہٕ نزدیٖک، نلکہٕ چھی نہٕ کِہیٖنۍ، یہِ ہسا یہِ، یپٲرۍ چھِ سحر موقعہٕ تیار، یا نٮ۪مازِ ہُنٛد چھُکھ ژٕ پابنٛد، ژےٚ چھِ جماعت رٹٕنۍ، مگر ژٕ چھُکھ پریشان، خاص کر سحرٕچ دٔلیٖل۔ ژٕ دَپکھ، ہے نسا، بہتر چھُ وۄنۍ از تُلہِ کھگ روزُن، کُس سا کھیٚیہِ بے غسلٕے؟ وۄنۍ تہِ عقل چھےٚ یی وَنان، مگر عقلہِ چھُ اَتٮ۪ن کھَش کَرُن، عقل چھِ ترٛاوُن پتھر حُکمِ خۄدایَس نِش۔ حُکمِ خۄداے چھِ وَنان، فلم تجدوا، ہرگاہ ژےٚ آب لوٚبُتھ نہٕ، پرواے چھُنہٕ کینٛہہ۔ فتیمموا، کر تیمم۔ کر تیمم۔ کیٛاہ گوٚو؟ یہِ چھُ عربی لفظ۔ فتیمموا، کر تیمم۔ تیمم کیٛاہ ووٚن یہِ بُتھِ دٔلیٖل خۄدایَن؟ فامسحوا بوجوہکم وایدیکم۔ دِ سا پتھر اَتھٕ دٲرِتھ، مگر لژھِ پٮ۪ٹھ، لژھِ، لژھ۔ لژھِچ دٔلیٖل ٲسوٕ راتھ ویٖڈیوَس منٛز اوترٕ۔ سُہ پٔرۍزیو تُہۍ تخلیٖقِ آدم کِتھ پٲٹھۍ چھُ لژھِ۔ اَتہِ آیہِ وَننہٕ لژھ۔ اَتہِ کۄنہٕ آو وَننہٕ سۄنَس پٮ۪ٹھ ترٛاوَتھ، رۄپَس پٮ۪ٹھ ترٛاوَتھ، قٲلیٖنَس پٮ۪ٹھ ترٛاوَتھ، ہو، یا آبَس پٮ۪ٹھ ترٛاوَتھ، اَتہِ آو وَننہٕ لژھ۔ سۄ گژھِ پاک۔ پاک لژھ کیٛاہ گٔے؟ آنٛگنٕچ لژھ گژھِ نہٕ آسٕنۍ، تَتھ چھُ کوٗڑا کرکٹ آسان سۭتۍ۔ سۄ گژھِ ہوٚچھ لژھ آسٕنۍ، گرٕد۔ یۄس گرٕد ہُمَن سیرِ کنٮ۪ن پٮ۪ٹھ تہِ چھُنہٕ ترٛاوُن، یا میٚژِ کنٮ۪ن پٮ۪ٹھ، یِمَن ہُنٛد نہٕ اَسہِ لارِ۔ گرٕد گٔے سۄ گرٕد ییٚتٮ۪ن اَسہِ اَتھَن لارِ، پَتہٕ چھُ دیُن یِتھ پٲٹھۍ پھَش بٕتھِس۔ بظٲہِر ییٚلہِ سَنو، یہِ چھُ تیٚلہِ خۄداے نجات بے شعوٗری۔ اَتھَن لارراوٕنۍ گرٕد، پَتہٕ بٕتھِس مَتھُن، یہِ گژھِ بیٚیِس بوزنہٕ یِنۍ، أمِس ہا چھےٚ گرٕد۔ اللہ تعالیٰ وَنان، زَن کوٚرُتھ ژےٚ غسل صابنہِ سۭتۍ، زَن کَجَتھ ستھ گرٛایہِ، زَن کوٚرُتھ باضٲبطہٕ وضوٗ فرض وغٲرٕ کٔرِتھس انجام، کھےٚ سا سحر بغٲر شک، اَصٕل پٲٹھۍ کھےٚ عٲشہٕ سان شک۔ یہِ کۭژاہ سہوٗلیت چھِ۔ فلم تجدوا ماء، ہرگاہ ژےٚ آبٕچ اَتہِ انتظام چھُے نہٕ، تیٖتِس کالس، ییٖتِس کالس ژٕ پتہٕ آب لبکھ، تیٖتِس کالس کھےٚ ژٕ بتہٕ، کر سحر، پَر نٮ۪ماز اَصٕل پٲٹھۍ، یِتھ پٲٹھۍ۔ نہ شک، اگر شک روٗدُے، تیٚلہِ روٗدُے ژےٚ قرآنس پٮ۪ٹھ شک۔ یہِ چھُ قرآنُک حُکم۔ ییٚلہِ قرآنس پٮ۪ٹھ شک روٗد، تیٚلہِ روٗد خۄدایس ایٖمان گوٚو ختم۔ کیٛاہ اَصٕل؟ یہِ چھےٚ سہوٗلیت، یہِ چھےٚ نہ سہوٗلیت؟ اَتھ چھِ وَنان، یہِ ہسا دِژُکھ، یِمن چھِنہ وَنان، اَتھ ہسا دِژُکھ تِمن مِشیٖنہٕ وِشیٖنہٕ، نٮ۪صفہٕ چھُنہ بَرُن تَتھ، تَتھ کیٛاہ وَنان؟ سبسڈی۔ آ، تہٕ وَنُن چھُ مےٚ یہِ کہِ صفٲیی چھِ ضروٗری۔ گوٚو، لَژھِ منٛز درٛایہِ صفٲیی لَژھ۔ کاش راتھ کِس ویٖڈیوَس منٛز ییٚتٮ۪ن دِمہٕ بہٕ اِشارٕ اَکھ زٕ اَتھ لَژھِ مُتعلِق۔ یِہوٚے چھِ سۄ لَژھ۔ ییٚلہِ پگاہ اَسہِ امتحان ہٮ۪ن، حساب ترٛاوَن برٛونٛہہ کنہِ، پنٕنۍ نامال آسن کٔثیٖر، کِہیٖنۍ آسہِ نہٕ حٲصِل، أتی دِمو أسۍ ڈٮ۪کس زنٛگ۔ تَمہِ ساتہٕ کیٛاہ وَنہِ نہٕ یہِ مولوی ہُمن، تۄہہِ کۄن کوٚروٕ من عرف نفسہ، تۄہہِ کۄن کوٚروٕ؟ تَمہِ ساتہٕ چھَس پانَس دِنۍ زٔنٛڈ، بیٚیِس کَتہِ دِی زٔنٛڈ؟ یہِ پانہٕ پھسیومُت آسہِ تَمہِ ساتہٕ۔ أتی وَنہِ، یا لیتنی کنت ترابا، کاش بہٕ آسہٕ ہاو لژھ، کاش بہٕ آسہٕ ہاو لژھ۔ یہِ وَنو أسۍ ہُمہِ ساتہٕ، وُنہِ وَنو أسۍ۔ تہٕ لژھ ییٚلہِ وَنان چھِ کٲنٛسہِ، ژٕ ہسا چھَکھ لژھ، یعنی ژٕ چھُکھ نہٕ کِہیٖنۍ۔ ییٚلہِ کانٛہہ وَنان پانَس حقیٖرانہٕ لقب، سُہ چھُ وَنان، بہٕ ہسا چھَس لژھ۔ حالانکہ یہِ چھُ، اَتھ منٛز چھِ ندامتُک کئی پہلو، مگر ییٚلہِ سَنُے چھُ ساروی کھۄتہٕ بوٚڑ لقب۔ اگر کانٛہہ وَنہِ پانَس، بہٕ چھَس لژھ، یہِ چھُ اعلیٰ لقب۔ چھا؟ اگر تقریٖرس منٛز کُنہِ ساتہٕ لیڈر وَنہِ، سیٲسی لیڈر، نوٚم سیٲسی لیڈر، ہے منسٹرا، ژٕ وَن بہٕ چھَس لژھ۔ ژٕ وٕچھکھ کوٗتاہ لژھ، کوٗتاہ کیٛاہ دِیی ژےٚ کم لال پھلنَے، مگر کُس کرِ جُرت بہٕ وننس عوامس منٛز بہٕ چھَس لژھ؟ یُس یہِ ممبر چھُ، یہِ بخشان چھُنہٕ کٲنٛسہِ۔ تُہۍ کیٛازِ وحشت کران؟ یہِ چھُ ممبرِ رسول۔ ییٚتہِ کُس چھُ ٲشناو، کُس چھُ مول تہٕ کُس چھُ وۄپر، کُس چھُ نیٚچوٗ تہٕ کُس چھُ وۄپر؟ یہاں سب محمود و ایاز ایک ہی صف میں کھڑے ہیں، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ چھِ یکسانیت ییٚتہِ۔ سٲنۍ دیٖنی لیڈر، دیٖنی لیڈر، ترٛٮ۪ن سطرن چھُ واتان ناو، علامہ، پلامہ، رضوی، سٲنۍ آغہٕ موسوی، کیٛاہ تام۔ ہے مولوی، کیٛاہ وَنہٕ بہٕ چھَس لژھ۔ ژٕ وٕچھُکھ خۄدا کوٗتاہ خۄش گژھِ۔ ژٕ ہا وَنکھ پگاہ یا لیتنی کنت، تہٕ کاش بہٕ آسہٕ ہاو لژھ، مگر اگر برونٛٹھٕے وَنہٕ ہاکھ دُنیاہَس منٛز بہٕ چھَس لژھ۔ یا لیتنی کنت ترابا، یہِ چھُ اَسہِ پگاہ وَنُن۔ کاش، یہِ چھُ لفظِ کاش۔ کاش مےٚ آسہِ ہے لژھ کٔرمٕژ سر، اَمیُک معنی گوٚو پتہٕ تی۔ کاش مےٚ آسہِ ہے یہِ میٚژ لٔجمٕژ بچاونہِ۔ کاش بہٕ آسہٕ ہا لژھ۔ آ، علماء دیٖنا، کتھ چھِکھ یِم لقب لیکھان؟ کیٛاہ لقب چھِ لیکھان؟ اکھ لقب ہاو ژٕ، کتھ ژٕ چھُکھا مستحق یِمن لفظن ہُنٛد؟ ژٕ چھُکھا مستحق یِمن القابن ہُنٛد؟ ہاے منسٹر، ژٕ ہاو کتٮ۪تھ چھُکھ مستحق یِم چیٖز وننہٕ خٲطرٕ؟ ژٕ وَن بہٕ چھَس لژھ۔ سُہ ہا چھُے بوٚڑ لقب، اگر ژٕ دَپکھ بہٕ چھَس لژھ، ژےٚ ہا عزت ہا میلی۔ کیٛازِ لژھ آیہِ وننہٕ حضرت شاہ ولایت۔ مگر فرق چھِ یِژٕے، تٔمِس آو وننہٕ ابو تراب، ژٕ چھُکھ لژھِ ہُنٛد بب۔ کیٛازِ أمۍ چھِ لژھ کٔرمٕژ سر۔ تٔمِس آو وننہٕ توے، اے ابو تراب، قم یا ابو تراب، اے ابو تراب، ؤتھِو تھوٚد، کیٛاہ چھُو کران مسجد منٛز؟ تٔمِس ٲس لژھ لاریمٕژ۔ اتھ منٛز چھُ تیوٗت فلسفہٕ، یہِ کر یِیہِ سانٮ۪ن اہل تشریف آیَن سمجھ؟ تِم چھِ لیکھٲنی یوت بینرن پٮ۪ٹھ کوچے ابو تراب۔ چھا؟ مگر ابو تراب پہچانن۔ یہِ کیٛازِ آو أمِس یہِ لقب دِنہٕ؟ یہِ لقب دیُت تٔمۍ، ییٚمِس مُتعلق فرموو خۄدایَن تہِ تہٕ پانہٕ فرموو رسوٗلِ خۄدا۔ لا ينطق عن الهوى إلا وحي يوحى۔ رسوٗلِ خۄدا چھُنہٕ کٕہٕنۍ کَتھ کران پننہِ منہٕ، پننہِ خٲہِشہِ۔ سُہ چھُ سۄے کَتھ کران یۄس وحی آسہِ۔ گوٚو، اَمہِ ساتہٕ چھِ تیٚلہِ پوٗرٕ تران فِکرِ کہِ أمِس منٛز وحی، ژٕ وَن حظ أمِس قم یا ابا تراب۔ یہِ بنیو قرآن واتہِ۔ اے میٚژِ ہِنٛدِ بَبہٕ، ژٕ وۄتھ تھوٚد۔ یہِ میٚژِ ہُنٛد بَب کیٛاہ چھُ؟ اَتھ منٛز کیٛاہ چھُ فلسفہٕ؟ اَتھ منٛز چھُ فلسفہٕ، أمِس چھُ اَتھ لَژھِ پٮ۪ٹھ کنٹرول۔ أمۍ چھِ پَہچٲنمٕژ یہِ لَژھ۔ یہِ بنیو اَمیُک، یہِ ہسا یہِ بَب۔ أمِس چھُ مٲلِکانہٕ حقوٗق اَتھ پٮ۪ٹھ۔ یہِ ابا تراب چھُنہٕ سہل لقبہ کینٛہہ۔ حالانکہ شاہ ولایتس چھُ کرم اللہ تعالیٰ وجہہ تہِ، باقٕے القاب تہِ، یہِ ہسا یہِ باب العلم وغٲرٕ، مگر مےٚ چھُ کھسان زیادٕ پسند، بہٕ وَنہٕ پنٕنۍ دٔلیٖل، مےٚ چھُ کھسان زیادٕ پسند اُہُنٛد یہِ لقب، ییٚلہِ رسوٗلِ پاکن، اے ابا تراب، اے لژھِ ہِنٛدِ ببہٕ، وۄتھ تھوٚد۔ یہِ چھِ کائنات، أمِس چھِ سرٕ کائنات، أمِس چھِ سرٕ یہِ لژھ، أمِس چھِ پننہِ وجوٗدٕچ تہِ لژھ سرٕ، کیٛازِ کائنات چھِ لژھ، کائنات چھِ سراسر لژھ۔ یِہے لژھ چھِ أنٛدرٕ، یِہے لژھ چھِ نیٚبرٕ، یِہے لژھ چھِ پتہٕ قبرستان۔ یا رسول اللہ۔ یا علی، یا علی، یا علی۔ تہٕ بہرحال دلیل آیہِ، وثیابک فطہر، یا رسول اللہ صلی اللہ علیہ وسلم۔ دٔپِو یِمن، چھٔلِو پنٕنۍ پلو۔ اتھ منٛز آیہِ وضوٕچ دلیل، اتھ منٛز آیہِ تیممٕچ دلیل، اتھ منٛز آیہِ غسلٕچ دلیل۔ تہٕ پتہٕ یۄس تیممچ دلیل، لژھِ پٮ۪ٹھ زٕ پھلۍ۔ واے خداے، اگر اسہِ لژھ آسہِ ہے تٔرمٕژ فکرِ علمہن، تِم کرہن نہٕ پرُس تہِ یہِ تِمو کوٚر۔ سۄ ٲس لژھِ ہٕنٛز دلیل۔ وُنہِ ووتُس نہٕ بہٕ توٚتتھ، تِمن چھُ جواب دیُن اَتھ۔ اور ضروٗر زن آسہِ محشر۔ کاش تِمن علمہن آسہِ ہے پتہ یہِ کیٛاہ ہاوان چھُ۔ بہٕ اوسُس لژھ ہاوان۔ بہٕ اوسُس لژھِ ہٕنٛز دوٚیِم شکل ہاوان، ییٚمہِ مُختٔلِف مرحلہٕ ٲسۍ برداشت کٔرمٕتۍ، تہٕ پتہٕ ٲس نٔو شیپ سۄ، یَتھ تنقیٖد آو کرنہٕ سٲرسٕے کشمیٖرس اندر۔ خٲر، عامس چھُس نہٕ بہٕ کانٛہہ گِلہٕ کران، مگر گِلہٕ چھُ تِمن ہُنٛد، یِمو منصوٗرس پوش لوے۔ تِمو ٲس یِم آیتہٕ پجمٕژ۔ افسوٗس، افسوٗس تِہنٛدِس زاننس، افسوٗس تِہنٛدِس پرنس۔ تمہِ پتہٕ تہِ چھُس بہٕ تِمن گُلۍ گٔنڈِتھ ونان، پرٛٮ۪تھ ساتہٕ، ساوتھس منٛز چھُس بہٕ آسان یا نارتھس منٛز یا کُنہِ تہِ جایہِ، بہٕ چھُس تِمن ونان، ؤلِو، گُناہ گار چھُ ییٚتی، ییٚتی کتھا باتھا کرو، گُفت و شنید کرو، چایا چمو، یِکوَٹہٕ تریشا چمو، بہٕ کرو خدمت، بلکہِ خرٕچ تہِ کرٕ بہٕ پانے۔ تہٕ بہرحال، یہِ چھُ گۄڈٕنیُک مرحلہٕ، ییٚتٮ۪ن أسۍ وۄنۍ تتھ آیہِ کریٖمس کُن گژھان چھِ، لا یمسہ الا المطہرون، اور واتہِ سُے اتھ قرآنس نِش، أمِس قرآنِ ناطقس نِش، یُس صاف آسہِ۔ یہِ چھُ گۄڈٕنیُک مرحلہٕ۔ امہِ پتہٕ بوزو دوٚیمہِ جمعہ، یُس بیٛاکھ یی، دوٚیِم مرحلہٕ کیٛاہ چھُ صفٲیی؟ سُہ کمہِ انداز چھُ قرآن کران پیش؟ پتہٕ آسہِ بیٛاکھ مرحلہٕ، یِم دۄنوَے چیٖز آسن زیادَے پہم بوزن لایق۔ کیٛازِ یہِ چھُو تۄہہِ وضوٕچ پضوٕچ وۄنۍ پَیی، چھو نا؟ تیممُک تہِ چھُو پَیی۔ اَتھ پیوٚو اعادہ کرُن، کیٛازِ مرحلے اول چھُ یہِ۔ سانہِ صفٲیی ہٕنٛدِ مرحلُک، طہارتٕکہِ مرحلُک اول نمبر چھُ یہِ۔ انشاءاللہ دوٚیمہِ جمعہ کرو دوٚیِم مرحلہٕ پیش۔ وٕچھو تَمہِ دۄہ کیٛاہ وَنہِ خۄدایا، کیٛاہ سا چھِ صاف کرُن، چھُنہ ٹھیٖک؟ تہٕ بہرحال، اللہ تعالیٰ کٔرِن اَسہِ رحم۔ سٲنۍ جوان یِم چھِ، تِمن تٔرِن دیٖن فِکرِ، اسلام تٔرِن فِکرِ۔ رنگا رنگی یِم ہاوان چھِ، یِم رنگ، وۄزٕلۍ رنگ تہٕ کرٛہِنۍ رنگ، یِم سٲری رنگ چھِ پتہٕ بے رنگس نِش فٲنی۔ یِمن رنگن گژھِ فان۔ کیٛاہ گژھِ نا فان؟ بے رنگٕے یوت روزِ۔ بے رنگسٕے گژھِ نہٕ کینٛہہ۔ بے رنگ رنگ دِتھ آوے۔ بے رنگٕے چھُ رنگ دِتھ آمُت۔ أکِس جایہِ کرٛہُن، بیٚیِس جایہِ سفید، بیٚیِس جایہِ وۄزُل، بیٚیِس جایہِ کیٛاہ تام، بیٚیِس جایہِ کیٛاہ تام۔ مگر یِم سٲری رنگ چھِ کُلُّ مَن عَلَیْہَا وَجْہُ رَبِّکَ ذُو الْجَلَالِ۔ بہٕ چھُس ٹوٗپۍ دٲرِتھ سٲنۍ بُزرگ یِم چھِ، یا یِم پٔرۍمٕتۍ لیکھمٕتۍ خاتِم مُلٲزِم چھِ، خاتِم زیرِ تعلیٖم چھِ۔ بہٕ چھُس ٹوٗپۍ داران پرٛٮ۪تھ ساتہٕ۔ مےٚ چھَنہٕ کانٛہہ حقارت گژھان، یہِ ٹوٗپۍ چھُس بہٕ پتھر ترٛاوان پرٛٮ۪تھ جایہِ۔ خاتِم تَتھ لایق آسان، بہٕ چھُس ترٛاوان۔ کیٛازِ مےٚ چھُ یِہوٚے ذٔریعہٕ۔ تُہۍ یِیِو واپس، بہٕ تہِ یِمہٕ واپس تَمہِ دُنیا نِش یُس اَنہِ گٔٹہِ ہُنٛد دُنیا چھُ، یُس جہالتُک دُنیا چھُ، یُس بیوقوٗفی ہُنٛد دُنیا چھُ، یُس ناپایدار دُنیا چھُ۔ أسۍ سٲری یِمو گاش کِس عالمس کُن، حقیٖقت کِس عالمس کُن، عرفان کِس عالمس کُن، اولیاہن ہٕنٛدِس دُنیاہس کُن، پیغمبرن ہٕنٛدِس دُنیاہس کُن، بُزرگانِ دیٖنن ہٕنٛدِس دُنیاہس کُن، ساداتن ہٕنٛدِس دُنیاہس کُن، ریشیت کِس دُنیاہس کُن، خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن ہٕنٛدِس دُنیاہس کُن۔ پتہٕ لبو نٔو زندگی، تتہِ نوٚو زنم لبو اتھ چیٖزس منٛز۔ ربنا تقبل منا۔